اَمہِ پتہٕ یِیہِ عُزیر شبیٖر، بہتریٖن لڑکہٕ۔ فرقان فیاض۔ تُہۍ وٕچھِو، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِم چھِنہٕ 15 ؤہٕرۍ تقریٖباً۔ اَمہِ پتہٕ یِیہِ فہد خورشیٖد۔ بیٚیہِ چھِ اَسہِ عبدالجبار ییٚتھٮ۪ن اکھ ہمساے اکھ، چوٗنٛکہِ گھریلوٗ حالاتو موٗجوٗب ہیوٚک نہٕ سُہ یوٚتھٮ۪ن یِتھ۔ تٔمۍ سٕنٛدۍ چھِ ییٚتہِ ترٛےٚ بچہِ پران، لڑکہٕ اکھ، لڑکی زٕ۔ لڑکی زٕ چھِ زبردست۔ ییٚمہِ ساتہٕ اَسہِ دارالعلوم سلفیہٕکۍ اُستاد یِمن بچن ایگزام کرنہِ، تَمہِ ساتہٕ درٛاے تِہنٛزے زٕ بچی، ییٚمِس أکِس ناو چھُ اقرا جبار، بیٚیِس چھُ ناو مُسکان جبار۔ تِم آیہِ فٔسٹ پرٛٮ۪تھ کُنہِ پوزیشنہِ منٛز۔ تِہُنٛد لۄکُٹ برادر، ییٚمۍ 4 یا 5 سپارِ یُس زیرِ تعلیٖم چھُ ییٚتہِ، اقرار، سُہ یی یوٚتھن، یہِ رَٹہِ یِمن پننٮ۪ن بیٚنٮ۪ن خٲطرٕ ییٚتھن انعام۔ اقرار جبار۔ شاباش۔ یِمن دۄن بیٚنٮ۪ن خٲطرٕ۔ بیٛاکھ۔ اور اَمہِ پتہٕ یی وۄنۍ بیٛاکھ اکھ بٔچی، یۄس چھِ، تٔمۍ سُنٛد والدِ محترم چھُ یوٚت آمٕتۍ، عبدالرشیٖد زمان صٲب۔ مصباح چھُ أہنٛزِ بٔچی ناو، یۄس زبردست پران چھِ الحمدللہ رٕتۍ پٲٹھۍ، یِمن ہٲیِن بہار یِہُنٛد، عبدالرشیٖد صٲب۔ اور یِمن بچن ہیٚکہِ ہے نہٕ یہِ تعلیٖم وٲتِتھ، یوٚتام نہٕ یِمن پرناون وول آسہِ۔ سُہ گوٚو سون برادر ظہوٗر احمد صٲب، یِم أنِن تشریٖف برونٛٹھ کُن۔ جزاک اللہ۔ بہرحال، اَمہِ مٔزیٖد یِم اَسہِ بچہِ چھِ، چوٗنٛکہِ تِمو منٛز چھِ کینٛہہ بچی ہوٚتہِ، کینٛہہ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن ہٮ۪کو نہٕ أسۍ وٕنکٮ۪ن سارنٕے حوصلہٕ افزٲیی کٔرِتھ۔ انشاءاللہ، یِہنٛدِ خٲطرٕ یُس اَسہِ پروگرام چھُ تھوٚومُت، سُہ کرِ ظہوٗر صٲب ییٚتھٮ۪ن رٔسیٖو۔ اور ییٚمہِ فقہ، فقاہت ییٚمہِ سۭتۍ دیٖنٕچ چھِ، عمل اگر کرو، یہِ کرو کِتھ پٲٹھۍ؟ لفظ گوٚو فقہ تی، یہِ چھُنہٕ کانٛہہ بدل کانٛہہ چیٖز۔ عبادات کِتھ پٲٹھۍ کرو أسۍ، کِتھ پٲٹھۍ چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلمو۔ انشاءاللہ الرحمن اکھ کوٗشِش کرو، أسۍ وَنو نہٕ زِ اَسہِ چھَنہٕ کانٛہہ غلطی، اَسہِ منٛز چھِ وٕنکٮ۪ن تہِ واریاہ خٲمی کمزوٗری چھِ، مگر تُہنٛدِ تعاوُن سۭتۍ یِم کرو أسۍ کوٗشِش دوٗر کرنٕچ۔ ییٚلہِ تُہۍ اَسہِ تعاوُن کٔرِو اور ہمیشہِ یہِ حظ یہِ سۭتۍ روٗزِو، انشاءاللہ الرحمن دُعا آسہِ تُہُنٛد سۭتۍ، یہِ دعوتٕچ یہِ حظ یہِ کٲم پکہِ برونٛٹھ۔ انشاءاللہ الرحمن اَسہِ تہِ کرِ فیض یاب حضرت اللہ جل جلالہ جل شانہ۔ چوٗنٛکہِ بہٕ دِمہٕ وۄنۍ سیٚدِ سیوٚد دعوت پنٕنۍ یِم اَسہِ مہمان خصوٗصی چھِ ییٚتھٮ۪ن، یِمن نہٕ کُنہِ تعارفٕچ یا یِم کُنہِ تعارفٕکۍ چھِنہٕ یِم محتاج، یِم کرن ییٚتھٮ۪ن بیان قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين وعلى أولياء أمته إلى يوم الدين. آمين يا رب العالمين. قال الله تعالى وتبارك في القرآن العظيم، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فاعلم أنه لا إله إلا الله. صدق الله العظيم. گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن، نیست ممکن جز بہ قرآن زیستن۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس لا شریک رب العالمینس، ییٚمۍ یہِ سورُے کائنات وجودس اندر چھُن اوٚنمُت، بے شمار مخلوقات، یِہُنٛد علم رب العالمینسٕے یوت چھُ۔ البتہ اکھ کتھ چھِ مسلم حقیقت زِ یِمن تمام مخلوقاتن ہُنٛد سردار بنووُن پنُن پٲدٕ کوٚرمُت برگزیدٕ مخلوق حضرت انسان۔ أمۍ سٕے چھِ اوے ونان اشرف المخلوقات، تمام مخلوقاتو منٛز بہتر، حتیٰ کہ فرشتو کھۄتہٕ تہِ، فرشتوں سے بہتر ہے انسان بننا، فرشتوں سے بہتر ہے انسان بننا، مگر اس میں پڑتی ہے محنت زیادہ، مگر اس میں پڑتی ہے محنت زیادہ۔ انسان ژورُن ژٲرِتھ بنووُن تمام مخلوقاتن ہُنٛد سردار، بلکہ دیٲیِن سجدٕ حضرت آدم علیہ السلامس کُن۔ یہِ تہِ چھُ اکھ مسئلہ اکھ وحدت الوجود والٮ۪ن ہُنٛد۔ آدم علیہ السلامس کُن دیٲیِن سجدٕ، ییٚمۍ أکۍ نہٕ دیُت، ییٚمِس متعلق قرآن چھُ ونان، کان من الجن۔ عام اصطلاحس اندر چھِس أسۍ ونان شیطان۔ یہِ تہِ اوس پننہِ وقتہٕ سٮ۪ٹھاہ عبادت گزار۔ أمۍ کوٚر انکار۔ سورہ اعراف چھُ ونان، أمِس ییٚلہِ اللہ تعالیٰ ہن پرُژھ، ژےٚ کیازِ کوٚرُتھ انکار؟ دوٚپُن، ہے، یِم چھِ ژےٚ بنٲومٕتۍ ربہِ انسان، گۄڈٕنیُک انسان آدم علیہ السلام۔ بہٕ بنووتھس نارس، بہٕ کیازِ کرٕ أمِس سجدٕ؟ از تہِ چھِ کینٛہہ لوٗکھ تِمن انسانن یِمن نہٕ دیٖنُک پوٗرٕ چھُ آسان فہم یا ادراک، یہِ ؤنِتھ گمراہ کران، وٕچھِو سا ہے، أمۍ کوٚر نہٕ آدمس سجدٕ، توے گوٚو یہِ رجیم، اللہ تعالیٰ سٕنٛدِس درگاہس اندر ناکارٕ، ناپسندیدٕ۔ دراصل چھُ یہِ گوٚو امہِ موٗجوٗب ناپسند، أمۍ کوٚر حُکمس انکار۔ مسلہٕ چھُنہٕ کتٮ۪ن ونیاس اللہ تعالیٰ ہن سجدٕ کرُن۔ مسلہٕ چھُ کیٛاہ ونیانس، حُکم کریانس، أمِس اوس مانُن۔ اللہ تعالیٰ سٕنٛدِس حُکمس انکار کرنہٕ خٲطرٕ گوٚو شیطان ناپسند اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ گوٚو، امہِ منٛز تہِ چھُ نیران زِ انسان چھُ تمام مخلوقاتن ہُنٛد سردار، تہٕ مخلوقاتن ہٕنٛدٮ۪ن سردارو منٛزٕ ساروی کھۄتہٕ بٔڑۍ سردار گٔیہِ حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ یِہُنٛد تعداد اسہِ معلوٗم چھُنہٕ۔ قرآنن کوٚر 27 ہُنٛد أکِس جایہِ تذکرٕ، احادیثن اندر آو بیٚیہِ تہِ کینٛہہ، یعنی 30 ہیوٚر چھُنہٕ سمان تعداد یِہُنٛد تذکرٕ آو قرآنس یا حدیثس اندر۔ وننہٕ پٲٹھۍ چھُو تۄہہِ بوٗزمُت، ونان چھِ 124,000، 224,000، 44,000۔ صحیح تعداد چھُنہٕ کُنہِ صحیح حدیثس اندر، نہ چھُ قرآنس اندر۔ امہِ کھۄتہٕ زیادٕ تہِ ہیٚکن ٲسِتھ، امہِ کھۄتہٕ کم تہِ ہیٚکن ٲسِتھ۔ مگر اتھ منٛز تہِ چھِ واضح حقیقت اکھ، یِمن تمامن ہُنٛد سردار بنووُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ قرآنن ووٚن تِمن متعلق، وَلَقَدْ فَضَّلْنَا بَعْضَ النَّبِيِّينَ عَلَىٰ بَعْضٍ وَفَضْلُ اللَّهِ عَلَيْكَ كَبِيرًا۔ اسہِ حض دیُت پیغمبرو منٛز تہِ اڑٮ۪ن پیغمبرن بیٚین مقابلہٕ، مگر تُہُنٛد فضیلت چھُ سارنٕے مقابلہٕ زیادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِم تہِ بشرٕے، بندے، افضل البشر، سید البشر، مگر بندے تِم تہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر، عبدہ و رسولہ، تِم تہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر بندٕ، مگر بہتریٖن بندٕ، افضل البندٕ، افضل البشر، سید الاولین تہِ، سید الآخرین تہِ، امام النبیین تہِ، شافع محشر تہِ، ساقی کوثر تہِ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم تہِ سوٗزِن کائناتس اندر بہترین رہنما بنٲیِتھ، قائد بنٲیِتھ، مگر تِمو تہِ کٔرۍ تعریف بیان در دربارِ حضرت اللہ جل جلالہ۔ تِمن کُن یُس کلام سوٗزُن، قرآن مجید، فرقان حمید، امیُک آغاز تہِ کوٚرُن بسم اللہ پتہٕ الحمد للہ رب العالمین، اللہ تعالیٰ سٕنٛدیو تعریفو سۭتۍ۔ اتھ چھِ ونان فطرتی سنت۔ فطرتی سنت چھِ ونان، لفظِ سنتُک لغوی معنی گوٚو طریٖقہٕ۔ کٲنٛسہِ ہُنٛد تہِ طریٖقہٕ، اتھ ونو سنت۔ اگر کُنہِ ساتہٕ کانٛہہ وَنہِ، "ہے، فلٲنۍ سُنٛد سنت"، ژکھ گژھِ نہٕ یکدم کھسٕنۍ کینٛہہ۔ صبر گژھِ کرُن، پرٛژھُن گژھٮ۪س طریٖقہٕ سان۔ کانٛہہ وَنہِ، "ہے، یہِ گوٚو فلٲنۍ سُنٛد سنت۔" لغوی معنی چھُ سنتس طریٖقہٕ۔ کٲنٛسہِ ہٕنٛدِس طریٖقس تہِ وَنو سنت، مگر ڈکشنری معنی۔ شرعی معنی گوٚو سنت، سنتِ رسول اللہ صلی اللہ علیہ وسلم، سُے یوت طریٖقہٕ یُس پیش کوٚر رسول کریٖمن صلی اللہ علیہ وسلمن۔ تہٕ فطرتی سنت گوٚو یتھ پٮ۪ٹھ تمام انبیاء کرامو آسہِ عمل کٔرمٕژ۔ تتھ منٛز چھِ کینٛہہ چیٖز یتھ اندر کھۄتنہٕ تہِ چھُ یِوان، یتھ اندر ریش تہِ چھُ یِوان، یتھ اندر نم کاسٕنۍ تہِ چھِ یِوان، یتھ اندر بیٚین جاین ہٕنٛز صفٲیی تہِ چھِ یِوان۔ یِمنٕے سنتن اندر چھُ اکھ یہِ تہِ سنت تمام انبیاء کرامن ہُنٛد۔ ییٚلہِ تِم کلام ٲسۍ کران، اتھ منٛز اوس لٲزمن گۄڈٕ آسان حمد رب العالمین سُنٛد، تعریف، اللہ تعالیٰ سٕنٛز تعریف، أتھۍ منٛز پتہٕ یِوان توحید۔ مگر یتھ امتس اندر چھُ اللہ تعالیٰ سُنٛد حمد بیان کرُن توٚتتھ تام نامکمل، یوٚتتھ تام نہٕ اللہ تعالیٰ سٕنٛدِس حمدس سۭتۍ، تعریفن سۭتۍ درود آسہِ حضرت رسول رحمتس صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اوے ووٚن کٔشیٖرِ ہٕنٛدۍ أکۍ عالمِ دیٖنن، حالانکہ مےٚ اوس نہٕ تبلیغ کرنُک ییٚتہِ کانٛہہ پروگرام، نہ چھُکھ مےٚ تہِ ووٚنمُت۔ مدرسُک حظ چھُ پروگرام، 10-15 مِنٹن کر تہٕ کتھ۔ مگر یہِ خوش قسمتی چھا یا بدقسمتی چھا، کتھ ییٚلہِ ہٮ۪وان کرٕنۍ، یہِ چھُ زیٹھان، اتھ چھُنہٕ اندر کینٛہہ۔ کٔشیٖرِ ہُنٛد اکھ عالمِ دیٖن مولانا انور شاہ لولابی، اکھ گوٚو مولانا انور شُپیانی رحمتہ اللہ علیہ، بیٛاکھ گوٚو مولانا انور شاہ لولابی رحمتہ اللہ علیہ، زبردست توحید پرست اوسمُت۔ اختلاف ہیٚکن کٲنٛسہِ سۭتۍ تہِ ٲسِتھ، کُنہِ تہِ جایہِ ٲسِتھ، مگر افسوس چھُ گژھان تمہِ ساتہٕ ییٚمِس نوجوانس وٕنہِ آسن گٔمٕتۍ 6 رٮ۪تھ خطبہٕ پران، 2 رٮ۪تھ، 4 رٮ۪تھ، امہِ کم زیادٕ۔ یہِ چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسان، امہِ پتہٕ چھُ کران تنقید بڑٮ۪ن بڑٮ۪ن مفسرن۔ اوترٕ بوٗز مےٚ أکۍ سُنٛد ڈاکٹر اسرارس متعلق علیہ الرحمہ۔ اختلاف چھُ بڑٮ۪ن بڑٮ۪ن علماہن پانہٕ ؤنۍ، شُمارٕے چھُنہٕ۔ علماء اہل حدیثن پانہٕ ؤنۍ کۭتیاہ اختلاف مسٲیلن اندر روٗزمٕتۍ، مگر تِمن اختلافن پٮ۪ٹھ کرِ سُہ کتھ یُس کم از کم تمی کلبرُک آسہِ یا رژھِ ہنا قدم کھنڈ بۄن پہن آسہِ۔ مےٚ ہیوٗ کم علم کرِ کتھ ابن حجر عسقلانیس متعلق، ہاں، امام شوکانیس متعلق رحمۃ اللہ علیہ، یا امہِ قسمہٕ کٮ۪ن امام بخاریس متعلق رحمۃ اللہ علیہ۔ یہِ چھِ تِم عزیز سٲنۍ انتہٲیی نادٲنی کران۔ امہِ سۭتۍ چھُ جماعت کِس منہجس زبردست بُرٕ اثر پٮ۪وان۔ پتہٕ چھُ اکھ عام انسان تہِ تنقید کران، ہے، اختلافے ہیٚکن ٲسِتھ۔ اگر بہٕ أتھۍ پٮ۪ٹھ کتھ کرٕ زِ علماء کرامن کۭتیاہ چھِ اختلاف ٲسمٕتۍ، اکھ کتھ ونہو، ناو آسہِ بوٗزمُت واریاہو، فضیلت الشیخ معراج ربانی، یہِ چھُ وٕنکٮ۪ن چلاوان جدہس اندر دعوہ سینٹر، جدہ، ییٚلہِ حجس یا عمرہس چھِ گژھان، اکثر حجاج کرام یا زائرین چھِ گۄڈٕ جدہٕے واتان۔ اَتی چھُ چلاوان دعویٰ سینٹر، کانٛہہ کانٛہہ آسہِ وٕچھان سُہ۔ یہِ چھُ میون گرٕ تہِ آمُت۔ دۄن دۄہن اوس یہِ سانہِ گرٕ، تِمن دۄہن اوس یہِ جامعہ سلفیہ بنارسُک سفیٖر بٔنِتھ یور یِوان۔ بہرحال، پتہٕ پوٚرُن، پوٚک برونٛٹھ۔ أمِس سۭتۍ گوٚو مےٚ مُلاقات اَکہِ دۄہ۔ علماء کرامن ٲس دعوت کٔرمٕژ أمۍ جدہس اندر۔ خۄش قسمتی سان اوسُس بہٕ تہِ مکس اندر، بہٕ تہِ ووتُس دعوتس اندر۔ پتہٕ کٔر أمۍ کتھ، أمۍ ووٚن، دوٚپُن، نماز لاگنہٕ پٮ۪ٹھٕ سلام پھِرنس تام چھِ کم از کم 350 مسلہٕ تِم، یِمن اندر اختلاف۔ نماز لاگنہٕ پٮ۪ٹھٕ سلام پھِرنسٕے یوت تام تیٖتۍ زٲیِل مسلہٕ۔ تہٕ یِمن پٮ۪ٹھ کتھ کرُن پتہٕ مےٚ ہیوٗ کانٛہہ کم علم۔ ہاں، وۄنۍ چھُ اَسہِ یِمن مسٲیلن، ییٚتھۍ پوٗرۍ مسٲیِل یِم اختلٲفی چھِ، تِمن اندر وٕچھُن ترجیح کتھ چھُ۔ کُنہِ طریٖقس چھِ زٕ حدیث مُبارک، چشمن ہُنٛد گاش تِم تہِ، چشمِ ما روشن، دِلہِ ما شاد، مگر بیٚین چھِ امہِ کِس مُخالفتس اندر 40 حدیث مُبارک صحیح سندٕ سان۔ عقل چھِ ونان تی مانو یتھ اندر 40 حدیث مُبارکن ہُنٛد تذکر۔ کُنہِ مسلس چھِ ژور حدیث مُبارک، چاہے صحیح چھِ ضعیف، بیٚین چھِ 20 حدیث مُبارک۔ عقل چھِ ونان ترجیح دِمو تٔتھۍ یتھ اندر زیادٕ احادیث مُبارک صحیح روایات چھِ۔ مےٚ چھُنہٕ اختلٲفی کانٛہہ مسلہٕ چُکاوُن۔ مےٚ چھُ ونُن، یعنی کانٛہہ لۄکُٹ انسان، کم علم انسان، بڑٮ۪ن علماء کرامن تنقید کرُن سٹیجن پٮ۪ٹھ، یہِ چھُنہٕ شایان شان۔ حٮ۪س گژھِ کرُن۔ جسارت چھِ یہِ گژھان تِمن علماء کرامن خلاف۔ بہرحال، بہٕ اوسُس کتھ کران مولانا انور شاہ لولابی رحمۃ اللہ علیہ۔ بہٕ چھُس شوقن گوٚمُت سُہ گام وٕچھنہِ۔ حالانکہ یہِ چھُ فقہ حنفیُک اوسمُت زبردست قٲیِل عامل۔ حالانکہ آز چھِنہٕ وۄنۍ فالوکار تٔمۍ سٕنٛدۍ مانان۔ الانور چھِ لیٚچھمٕژ عبدالرحمان کوندو صٲبن، أمۍ سٕنٛز سوانح حیات۔ أمۍ چھُ اتھ اندر پٔتمٮ۪ن دۄن یا ترٛٮ۪ن صفن اندر تذکرٕ کوٚرمُت۔ مفتی محمد شفیع اوس کراچی ہُنٛد روزن وول، یہِ اوس پننہِ وقتہٕ مفتی اعظم پاکستانس اندر۔ پننہِ وقتہٕ اوس یہِ پاکستانس اندر مفتی اعظم۔ تٔمۍ چھُ لیوٚکھمُت، مولانا انور شاہ لولابی ہسا ییٚلہِ ٲخری بیمارِ اندر اوس، أمِس سا گٔے خبرِ پنٕنۍ یار دوس علماء کرام۔ یہِ چھُ مفتی محمد شفیع کراچی لیکھان، حوالہٕ ووٚن مےٚ کِتابہِ ہُنٛد، الانور چھُس ناو، ترتیٖب دِنہٕ وول چھُ مولانا، ترتیٖب دِنہٕ وول سون اکھ عزیٖز عبدالرحمان کوندو صٲب، یُس وُنہِ تہِ چھُ زِندَے، علی جان روڈس پٮ۪ٹھ بسان سرینگر۔ یہِ چھُ سکالر اکھ۔ أتھۍ منٛز چھُ لیوٚکھمُت مولانا انور شاہ شفیع لولابی رحمۃ اللہ علیہس متعلق مفتی محمد شفیع کراچین۔ أمۍ ہسا ووٚن، ہے، یہِ اوس ودان امہِ ساتہٕ زبردست۔ اَسہِ دوٚپُس، مولانا، ژٕ کیٛازِ ودان؟ ژےٚ وُمرِ کٔرٕتھ دیٖنس خدمت، حدیث پرنٲیِتھ، قرآن پرنٲیِتھ، فقہ پرنٲیِتھ، تبلیغ کوٚرُتھ، دعوت دِژٕتھ لوٗکن۔ أمۍ دوٚپُکھ، عمر کٔرٕم ضایع۔ عمر کٔرٕم؟ دوٚپمَس، کیٛازِ کٔرٕتھ ضایع؟ ژےٚ عمرِ کوٚرُتھ قرآن، حدیث، باقٕے چیٖز، فقہ، مسٲیِل۔ دوٚپنکھ، وُمرِ کٔر مےٚ کوٗشِش، بہٕ کِتھ پٲٹھۍ ہاوَن تمام ائمہ دیٖنن مقابلہٕ حضرت ابو حنیفہ رحمۃ اللہ علیہ زیادٕ تھوٚد۔ میٲنۍ کوٗشِش سۄ روٗز عمرِ یِہوٚے۔ کاش مےٚ آسہِ ہے یہِ کوٗشِش کٔرمٕژ، بہٕ کِتھ پٲٹھۍ ہاوَن سارنٕے مقابلہٕ تھوٚد محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ وٕچھِو علم کیٛاہ چھُ اور ایٖمٲنی جُرت کیٛاہ چھُ، دُنیا منٛز نیرنہٕ برونٛٹھ اَمیُک تذکرٕ کرُن۔ حالانکہ واریاہ خدمت چھِ کٔرمٕژ۔ مےٚ چھُ زبردست احترام تٔمۍ سُنٛد، زبردست احترام تٔمۍ سُنٛد۔ تَوَے گوس بہٕ شوقن سُہ گام وٕچھنہِ، تَتھ چھُ ورنو وَنان لولابَس اندر۔ ییٚتیُک سُہ بسن وول اوس۔ أمِس متعلق چھُ آمُت، أمۍ چھُ ووٚنمُت درود کِس اہمیتس متعلق۔ حدیثن منٛز چھِ واریاہ چیٖز آمٕتۍ، درودٕچ فضیلت چھِو تُہۍ بار بار بوزان یوٗٹیوٗبس پٮ۪ٹھ تہِ، عٲلمن نِش تہِ، باقٕے جایہِ۔ ووٚنمُت چھُن، قہوۂ حمد را سزد انور، چھُ فارسی کلام۔ قہوۂ حمد را سزد انور، دار چینی ز نعتِ پیغمبر۔ دار چینی ز نعتِ پیغمبر۔ فکرِ توٚروٕ نہٕ وٕنہِ، کیٛازِ فارسی چھُ۔ امیُک معنی گوٚو، حمدٕ کِس قہوس گژھِ آسُن دالچیٖن ترٲیِتھ۔ اتھ حمدٕ کِس قہوس چھِ دالچیٖن نعت رسول کریم سٕنٛدۍ۔ قہوۂ حمد را سزد انور، دار چینی ز نعتِ پیغمبر۔ البتہ نعت تہِ گژھِ سُہ آسُن یتھ اندر نہٕ غلو آسہِ۔ غلو گوٚو یتھ اندر نہٕ کٲنٛسہِ آسہِ ووٚنمُت پیغمبر صٲبٕے چھُ خۄدا۔ یِتھ پٲٹھۍ ونان چھِ ونن وٲلۍ۔ آز تہِ آسہِ یِن اپارِ ونان یُتھُے کلام وٕنۍ مجلسس سۭتۍ، وہی جو عرش پر مستوی تھا خدا ہو کر، اتر آیا مدینے میں مصطفیٰ ہو کر۔ امہِ کھۄتہٕ زیادٕ اڑیو بکواس کوٚرمُت، یعنی پیغمبر صٲب آمُت خۄداے سٕنٛدِس درجس واتناونہٕ، نہ، تہِ چھُ غلط۔ عبدہ و رسولہ۔ اتھ چھُ حدیث تہِ، بخاری شریفُک صحیح حدیث۔ صحابہ کبارن برونٛٹھ کنہِ کوٚر ارشاد اکہِ دۄہ رسول کریمن صلی اللہ علیہ وسلم، فرموو، خبردار، الا انی عبد اللہ، بہٕ چھُسو خۄداے سُنٛد بندٕ، فقولوا عبدہ و رسولہ۔ حدیثٕکۍ گۄڈٕنِکۍ الفاظ چھِ، لا تطرونی کما اطرت النصاریٰ عیسیٰ ابن مریم۔ ہے میانیو صحابو، یِنہٕ میون درجہٕ تِتھ پٲٹھۍ بڑٲیِو، یِتھ پٲٹھۍ نصاراہو بڑوو، یہوٗد و نصاراہو بڑوو حضرت عیسیٰ علیہ السلام سُنٛد۔ یعنی محبتس اندر گٔے تِم غلوٕکۍ شکار، پتہٕ دوٚپُکھ حضرت عیسیٰ چھُ خۄدا، یا دوٚپُکھ حضرت عیسیٰ چھُ خۄداے سُنٛد نیٚچوٗ۔ فرمووُکھ، یِنہٕ تُہۍ تہِ کٔرِو۔ ییٚلہِ میون تذکرٕ ٲسِو کران، انی عبداللہ، بہٕ چھُسو بندے خۄدا، فقولوا عبدہ و رسولہ، دپان ٲسۍزیو عبدہ و رسولہ۔ اوے سون ایمان زِ عقیدہ توحید پتہٕ چھُ توٚتتھ تام ایمان نامُکمل، یوٚتتھ تام نہٕ ایمان آسہِ خاتم النبیین چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبوتٕکۍ تمام دروازٕ گٔے بند۔ ییٚلہِ تِمو دُنیا منٛز تشریف نیوٗ، نوٚو کانٛہہ پیغمبر یِیہِ نہٕ وۄنۍ۔ اور یہِ حقیقت چھِ دۄہ کھۄتہٕ دۄہ اظہر من الشمسٕکۍ پٲٹھۍ دُنیاہس اندر پھہلان۔ تیوٗتاہ چھُ وٕنکٮ۪ن اسلام یورپس اندر پھہلان، امریکہس اندر، آسٹریلیاہس اندر، برطانیہس اندر، جرمنی اندر، حتیٰ کہ چینس اندر۔ ییٚتہِ اکہِ ساتہٕ کمیونزمُک دور دورہ اوس، تتہِ تہِ چھُ وٕنکٮ۪ن 200 ؤری پرٛانہِ مسجد گژھان آباد، 150 ؤری پرٛانہِ مسجد گژھان آباد۔ بیٚیہِ چھو پتہ کِتھ پٲٹھۍ چھِ آباد گژھان؟ مےٚ چھُ کلام مۄختصر کرُن درسٕکۍ حوالہٕ، یہِ چھُس بہٕ تۄہہِ تمہیٖد ونان امیُک۔ اکھ دوست چھُ مےٚ بیٖروُک روزن وول، ظہوٗر احمد چھُس ناو۔ یہِ اوس تجارت کِس سلسلس اندر چاینا گوٚمُت۔ مےٚ سۭتۍ چھِس تعلقات، مےٚ نِش یِوان، بہٕ چھُس تٔمِس نِش آسان۔ نوجوان، واریاہ لۄکُٹ وٕنہِ، عابد صٲبنہِ وٲنٛسہِ یا اَمہِ کھۄتہٕ ما آسہِ اکھ زٕ ؤری علاوٕ۔ أمی ووٚن مےٚ، بہٕ حظ گوس چاینا تجارت کِس سلسلس اندر پاسپورٹس پٮ۪ٹھ۔ پتہٕ حظ کوٚرُم اتہِ معلوٗم مسجد، زبان ٲسٕم نہٕ تِہنٛز، تھوڑا بہت ٹوٹا پھوٹا انگریزی اوسُم تگان، اردو چھنہٕ کتھٕے تتہِ سمجھنٕے۔ تِمن چھِ پنٕنۍ چینی زبان۔ انگریزی پٲٹھۍ ووٚنُم کٔمِس کس تام، أمِس اوس نہٕ یہِ تہِ پتہ ماسک ونہٕ ہا، مسجد، مسجد، مسجد ہوو مےٚ سی۔ یہِ چھُ مےٚ یہِ ونان کٲشُر نوجوان۔ دوٚپُن، أمۍ دوٚپ مےٚ کھس میانہِ گاڑِ۔ یہِ اوس چیٖنُک روزن وول کمیونسٹ اکھ، یہِ اوس نہٕ مُسلمان۔ گاڑِ کھولنس 1.5 کلوٗمیٖٹر، 3 کلوٗمیٖٹر، 4 کلوٗمیٖٹر دوٗر، ترٛوونس مسجد ہٕنٛدِس دروازس پٮ۪ٹھ۔ ہتہٕ سا یہِ چھے مسجد۔ اللہ تعالیٰ ہس چھُ یہِ دیٖن غٲلب انُن۔ یہِ چھُ وعدٕ تسُنٛد انشاءاللہ۔ مگر سُہ چھُ یژھان اسہِ نِش، بہٕ وٕچھِ یِمو منٛز کٔمۍ کۭژاہ کٲم کٔر، درسگاہ کٔمۍ چلوو، مسجد کٔمۍ بنٲو، تبلیغ کٔمۍ کوٚر، لٹریچر کٔمۍ چھوپ، باقٕے کامہِ کٔمۍ کرِ، ان پڑھ پٲٹھۍ کُن خۄدا کٔمۍ زون تہٕ زٲنِروو۔ یہِ چھُنہٕ ضروٗری اَمہِ خٲطرٕ آسہِ چۄگہٕ لٲگِتھ، دستار گٔنٛڈِتھ یُس پیٖڑِس پٮ۪ٹھ کھسہِ، سُے یوت ہیٚکہِ کَتھ کٔرِتھ دیٖنٕچ۔ نہ، ییٚمِس یہِ پتہ چھُ، بلغوا عنی ولو آیہ۔ زٕ ژور ؤری برونٛٹھ ٲس مےٚ اَکہِ دۄہ کربلہٕکہِ حوالہٕ کُس تام خطبہٕ پوٚرمُت۔ یِہوٚے گوٚو بڑٕ وایرل۔ بہٕ چھُس سرینگرٕ پٮ۪ٹھ کھسان اَکہِ دۄہ۔ مےٚ چھُ کُس تام دوستا فون کران، ناو ووٚنُم، ژٕ چھُکھ حظ فلٲنۍ؟ مےٚ دوٚپُس، آ۔ دوٚپُن، ژےٚ حظ چھُتھ خطبہٕ پوٚرمُت۔ مےٚ دوٚپُس، پران چھُ دۄہے، پرٛٮ۪تھ جمعہ دۄہ، اَمہِ بغٲر تہِ۔ نہ حظ، ژےٚ چھُتھ کربلہٕکہِ حوالہٕ پوٚرمُت؟ مےٚ دوٚپُس، آ، پوٚرمُت چھُم۔ دوٚپُن، نہ حظ، ژےٚ کَتہِ چھِتھ یِم حدیٖث أنۍمٕتۍ؟ مےٚ دوٚپُس، مےٚ چھُ حدیٖثن کِتابن ہُنٛد حوالہٕ ووٚنمُت، ییٚتہِ مےٚ أنۍمٕتۍ چھِ، مےٚ چھُ پرٛٮ۪تھ جایہِ ووٚنمُت، یہِ ہسا چھُ فلٲنۍ کِتابہِ اندر۔ دوٚپُن، نہ حظ، یِم چھِنہٕ حدیٖثٕے۔ مےٚ گوٚو شک، یہِ کُس گژھِ آسُن۔ مےٚ دوٚپُس، چانہِ وننہٕ سۭتۍ ما گوٚو یِم چھِنہٕ حدیٖثٕے؟ مےٚ چھُ حوالہٕ ووٚنمُت۔ نہ حظ، ژےٚ سۭتۍ پیٚیہِ کتھ کرٕنۍ۔ ژےٚ سۭتۍ پیٚیہِ؟ مےٚ دوٚپُس، بہٕ چھُس تیار کتھ کرنہٕ خٲطرٕ۔ دوٚپُن، گۄڈٕ وَن تَم ڈگری کیٛاہ چھے ژےٚ؟ گۄڈٕ وَن تَم، آز چھِنہ ڈگرین تہِ پتہٕ، ڈگری کیٛاہ چھے؟ مےٚ دوٚپُس، مےٚ چھِ ڈگری بلغوا عنی ولو آیہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، میانہِ طرفہٕ واتنٲیِو، اگر اَکی آیہِ چھِ اَسی پتہ۔ یہِ سوال کوٚر مےٚ بیٚیہِ دۄہ تہِ أکۍ دوستن، تٔمِس دوٚپ مےٚ، مےٚ وَن تہٕ ابو حنیفس کۄس ڈگری ٲس، امام شافعیس کۄس ڈگری ٲس، امام مالکس کۄس ڈگری ٲس، فلٲنِس، گوٚو ڈگری گژھِ آسٕنۍ، مےٚ چھُنہٕ تتھ اعتراض، علم گژھِ آسُن، مگر یہِ چھُنہٕ، امہِ بغٲر نہ سا ہٮ۪کو کتھٕے کٔرِتھ۔ بہرحال، بہٕ اوسُس عرض کران، دوٚپُن، بہٕ حظ نیٖنَس اَتھ مسجدِ منٛز، ترٛوونَس، پانہٕ درٛاو۔ دوٚپُن، بہٕ ییٚلہِ اَتھ مسجدِ ہِنٛدِس باتھ روٗمَس اندر ووٚنُن، دوٚپُن، مےٚ نہ حظ چھِ آز تام کٔشیٖرِ منٛز کُنہِ مسجدِ وٕچھمٕتۍ تِتھۍ باتھ روٗم۔ اَتہِ حظ باتھ روٗمَس اندر صابن، تولیہ، مصحف، بہتریٖن انتظام، عربی مسواک، الگ المارٮ۪ن اندر۔ یہِ چھُس بہٕ چاینہٕچ کتھ کران، چاینہٕچ، یُس کمیونسٹ مُلک چھُ۔ وَنُن چھُم یہِ، اللہ تعالیٰ ہَس چھُ یہِ دیٖن غٲلِب اَنُن۔ قیامتس نزدیٖک آسہِ انشاءاللہ پوٗرٕ اسلامُک غلبہٕ سٲرسٕے کائناتس اندر، انشاءاللہ۔ یتھ مولوی انورن تہِ ووٚن، چھنہٕ کانٛہہ تہِ جایا یوٚت نہٕ واتی غلبے توحید۔ چھنہٕ کانٛہہ تہِ جایا یوٚت نہٕ واتی غلبے توحید۔ مگر سُہ چھُ اسہِ نِش یژھان اللہ تعالیٰ، بہٕ وٕچھِ یِم کیٛاہ کرن، یِم کۭژاہ کٲم کرن امہِ دیٖنہٕ خٲطرٕ، گرٕ خٲطرٕ کوتاہ کرن، عیال خٲطرٕ کوتاہ کرن، باغس کۭژاہ محنت کرن، دُکانس کۭژاہ محنت کرن، مُلازمتس کۭژاہ محنت کرن، مگر ییٚمہِ دیٖنہٕ خٲطرٕ کۭژاہ محنت کرن۔ یہِ چھُ اَسہِ نِش تقاضہٕ کران اللہ تعالیٰ۔ اَتھ اندر اگر أسۍ کامیاب گٔیہِ، تیٚلہِ چھِ أسۍ کامیاب۔ بہرحال، ییٚتٮ۪ن چھُ یہِ لۄکٕٹ مۄکٕٹ مجلس، یَتھ اندر کانٛہہ دعوتی پروگرام اوس نہٕ، بچن ٲس حوصلہٕ افزٲیی کرٕنۍ، یۄس کٔر تہِ تہٕ کرو تہِ۔ نوزائید چھُ یہِ درسگاہ وُنہِ، نوزائید، یعنی زٕ ؤری گٔے یَتھ شروٗع گٔمتِس، مگر بہٕ وَنہٕ well begun is half done۔ شروٗعات اَمِکۍ چھِ رٕتۍ، کمزوری چھِ واریاہ، شروٗعات چھِ رٕتۍ انشاءاللہ۔ یِم زِٹھۍ ییٚمِکۍ کُنہِ ساتہٕ یِم بہٕ گٲنٛٹس کھنٛڈس دۄہلہِ، یِمن سۭتۍ کرٕ بہٕ بیٚیہِ کینٛہہ کتھ درسگاہ کہِ حوالہٕ۔ اکھ رُت قدم اکھ چھُ ووٚتھمُت، کُجا ٲس نہٕ مسجدٕے ییٚتٮ۪ن۔ اور امِچ اہمیت چھِ ییٚمہِ سۭتۍ ننان۔ ییٚلہِ مدینہ طیبس اندر تشریف نیوٗ رسول کریمن صلی اللہ علیہ وسلمن، مسجد نبویُک تعمیٖر کوٚرُکھ، مسجد ہٕنٛز اہمیت۔ مگر مسجد نبوی تعمیٖرس سۭتۍ کھوٗلُکھ درسگاہ محمدی، یِمن تۄہہِ ناو چھُ بوٗزمُت اصحاب صفہ۔ آز تہِ چھُ مسجد نبویس اندر روضہ اقدسس نیبرٕ کنہِ ریاض الجنہس لرِ پینڈ اکھ بنٲیِتھ۔ أتھۍ پٮ۪ٹھ ٲسۍ تِم صحابہ کبار لۄکٕٹۍ بٔڑۍ کینٛہہ دیٖن ہیٚچھان، مگر معلم اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭتیاہ خۄش قسمت ٲسۍ تِم، یِمن دیٖن اوس اتٮ۪ن باوان پانے سید المرسلین سۭتۍ۔ اور ہیٚچھن وٲلۍ ٲسۍ ابو ہریرہ سی، حضرت انسس ہی، عبداللہ بن عمرس ہی، عبداللہ بن زبیرس ہی۔ ہیٚچھن وٲلۍ تہِ ٲسۍ تِتھی، ہیٚچھناون وول تہِ اوس تیُتھُے۔ سُہ اصحابِ صُفن ہُنٛد چبوتر چھُ از تام تہِ قٲیِم۔ اور امہِ پتہٕ بوٗزوٕ تۄہہِ ٲدۍ پٮ۪ٹھ، برونٛٹھ کُن تہِ بوٗزِو، اتھ منٛز ٲسۍ رٕتۍ کینٛہہ پُر مغز خیالات تہِ۔ مگر اکھ چیٖز کرٕ بہٕ گُزٲرِش زِ حدیث مبارک چھُ، "تکلم الناس علی عقول قدرہم"۔ لوٗکن سۭتۍ کٔرِو کتھ تمی معیار، یہِ تِہُنٛد معیار آسہِ، یہِ تِمن سمجھنُک مادٕ آسہِ۔ یعنی أکِس شخصس چھُنہٕ الف بے تہِ پتہ، کِہیٖنۍ چھَس نہٕ پتہ۔ وۄنۍ آسٮ۪س غلطی گژھان نٮ۪ماز پرنس اندر، سۄ چھِ اَسہِ سارنٕے گژھان، سۄ چھِ مےٚ تہِ گژھان، تۄہہِ تہِ گژھان، گژھن تہِ برونٛٹھ کُن تہِ۔ بہٕ چھُس تۄہہِ یہِ سمجھاونٕچ کوٗشِش کران، درسگاہٕچ اہمیت کیٛاہ چھِ۔ مےٚ گٔے کم از کم 43 ؤری تبلیغ کران۔ 43 ؤری گٔے مےٚ دعوتی میدانس اندر۔ واللہ، راتھ صبحٕچہِ 10 بجہِ تام اوسُم نہٕ اکہِ مسلٕچ پتہ۔ بہٕ چھُس از کل گرِ مطالعہ کران زبیر علی زئی سُنٛد فتویٰ علمیہ چھُ تسُنٛد ترٛٮ۪ن جلدن اندر، یا مقالات چھُ تسُنٛد، بڑٕ علمی خزانہٕ ونہٕ بہٕ تِمن کتابن، یِم دعوتی میدانس اندر چھِ یا عزیز نوجوان چھِ، یِمن تہِ دِم ترغیب تِژھٕ کتابہٕ پرنس کُن۔ اکھ مسلہ پوٚر مےٚ تتھ منٛز تیُتھ، 43 ؤرین نہ اوس مےٚ بوٗزمُت، نہ اوسُم پوٚرمُت، نہ اوسُم پتہ، بہٕ ہٮ۪کہٕ ہا تتھ خلاف تہِ فتویٰ دِتھ۔ یعنی پرُن چھُنہٕ اند واتان۔ پرُن تہٕ ہیٚچھُن چھُنہٕ، اتھ چھُنہٕ اندٕے، یہِ چھُنہٕ اند واتان کینٛہہ۔ شاید ظہوٗر صٲبٕے اوس ٲدۍ ونان، ییٚتٮ۪ن اللہ تعالیٰ ہن تذکرٕ کوٚر، "اقرأ باسم ربک الذی خلق"، پٔرِو۔ برونٛہہ پہن کوٚرُن اتٮ۪ن تذکرٕ قلمُک تہِ۔ امہِ منٛز درٛاو پٔرِو تہِ تہٕ لیکھِو تہِ۔ امہِ منٛز درٛاو پٔرِو تہِ تہٕ لیکھِو تہِ۔ یہِ مۄکلہِ نہٕ زٕہٕے، نہ پٔرِتھ نہ لیکھِتھ۔ اتھ چھُنہٕ سرحدٕے کُنہِ۔ مرنس تام تہِ نہٕ، ہیٚچھِتھ مۄکلہِ نہٕ مرنس تام تہِ۔ میانہِ عمرِ ہُنٛد، مےٚ زِٹھۍ یِم آسن، مےٚ کم یِم آسن، تِم گژھن نہٕ شرمندگی محسوٗس کرٕنۍ کُنہِ ساتہٕ کانٛہہ مسلہٕ پرٛژھنس ظہوٗر صٲبس، بیٚیِس صٲبس، مولوی صٲبس، کٲنٛسہِ صٲبس۔ اگر تٔمِس پتہ آسہِ، سُہ ؤنِن، مگر جواب ؤنِن دۄیو اصوٗلو سۭتۍ۔ أسۍ ٲسِو پرٛژھان، تٔمِس گژھِ دَپُن، قرآن حدیث سۭتۍ دِ سا جواب۔ ہاں، اگر نہٕ قرآن حدیث منٛز نیرِ، صحیح حدیث منٛز، تیٚلہِ چھِ اجتہادٕکۍ دروازٕ یَلہٕ۔ تَتھ کَرو نہٕ اِنکار۔ اجتہاد، دورِ حاضرُک میڈیکل ساینس، یِتھ پٲٹھۍ مےٚ واریاہ لَٹہِ چھُ ؤنۍمٕتۍ شیر باغ تہِ تہٕ اَتہِ دارالہداہَس منٛز تہِ مثال تۄہہِ، کُنہِ جایہِ نیرِ نہٕ اَسہِ قرآن حدیث منٛز، شمبھوٗ ناتھَس کَڑو خوٗن، یہِ لاگو عبدالرحمانَس۔ عبدالرحمانس کڑو خوٗن، یہِ لاگو پرتم سنگھس۔ یہِ نیرِ نہٕ کُنہِ جایہِ قرآن حدیث منٛز۔ اتھ چھِ ونان اجتہاد۔ کُنہِ جایہِ نیرِ نہٕ اَسہِ قرآن و سنت منٛز، ہتہٕ حض، فلٲنِس چھُ بکوٹ ضروٗرت، دِلہِ چھُس اکھ دِوان، مگر دِنہٕ وول حض سِکھ۔ نہ نیرِ قرآن منٛز، نہ نیرِ حدیث منٛز۔ اتھ چھِ ونان اجتہاد۔ امیُک اجازت دیُت رسول کریمن صلی اللہ علیہ وسلم، ییٚلہِ نہٕ ہُمو دۄیو چیٖزو منٛز نیرِ۔ بہٕ ونہو تۄہہِ اکھ کتھ، تٲریٖخی واقعات ٲسِو مےٚ نِش بوزان، پتہ کیٛاہ چھُ، کۭژاہ زندگی آسہِ، کٔمِس کۭژاہ آسہِ۔ اسلام آباد اوس بسان، مٹن چوک چہِ مسجد اوس سُہ امامت کران، بلکہِ خطبہٕ تہِ پران۔ تٔمِس اوس ناو غلام مصطفیٰ رفیقی۔ انشاءاللہ دعوتی اجتماع کرو مستقبل قریبس اندر اپارِ، ییٚمہِ انداز تُہۍ یژھان چھِو۔ وٕنکٮ۪ن ونہو بہٕ تۄہہِ یِم واقعات درسگاہٕکہِ حوالہٕ۔ غلام مصطفیٰ رفیقی گُزریو، اللہ تعالیٰ کٔرنس مغفرت۔ ییٚلہِ اکھ دورہ اکھ ییٚتہِ اوس، ششتٕرُک راج اوس سٲرسٕے، پتہٕ بنے تِم گرٕ پتہٕ گرٕ جج، گرٕ پتہٕ گرٕ بنے مفتی۔ یہِ اوس تِمن دۄہن اسلام آبادس اندر مفتی بنومُت أکۍ جماعتن۔ بہٕ چھُس اکہِ دۄہ پکان شیر باغ پٮ۪ٹھ اپٲرۍ مٹن چوک کِنۍ، پتہ چھُم نہٕ کوٚت چھُم گژھُن، یہِ وُچھ مےٚ اتٮ۪ن۔ مگر خطبہٕ اوس بوزان صرف میٲنۍ شیر باغس اندر۔ عٲلِم اوس، فارسیُک، عربی ادبُک عٲلِم اوس۔ یہِ یی انشاءاللہ کِتابہِ منٛز تہِ، ییٚمہِ ساتہٕ بہٕ لیکھٕ، لایف ہسٹری چھُ مےٚ ارادٕ لیکھنس۔ أمِس ناو غلام مصطفیٰ رفیقی۔ مےٚ کٔر أمِس سلام، أمۍ کٔر وعلیکم، روٚٹُن میون اَتھٕ تہٕ سُہ اوس اَسان اَسان کَتھ کَران۔ دوٚپُن، ہَتہٕ حض، بہٕ چھُسی ژےٚ آسان تہجدَس اندر دُعا کَران۔ مےٚ ووٚنُن، دوٚپُن، بہٕ حض چھُسی ژےٚ تہجد چہِ نٮ۪مازِ منٛز دُعا کَران۔ بہٕ اوسُس نہٕ پَران تِمَن دۄہَن تہجد کینٛہہ، سیوٚد وَنہٕ بہٕ صاف کَتھ۔ یہِ چھُ تقریٖباً 30-35 ؤری پرٛٲنۍ کَتھ۔ 30 ؤری پرٛٲنۍ آسہِ یہِ کم از کم کَتھ۔ بہرحال، مےٚ ووٚتھ اوٚش اَتہِ وَننہٕ سۭتۍ۔ سُہ حض اوس بُزرگ، اَصٕل حنفی عٲلِم، اَصٕل حنفی عٲلِم، توحیٖد پرست۔ ییٚتہِ چھُنہ اکھ کتھا آز پھٔہلاونہٕ یِوان، تِتھۍ ژایہِ جماعتس اندر قرآن و سنت کِس ناوس پٮ۪ٹھ، تِمن تہِ اگر لفظِ حنفی ونو، تِم چھِ حُکمِ کُفر دِوان۔ ہے، بھایی چارٕ کٔرِو سا قٲیِم کتاب و سنت کِس دعوتس پٮ۪ٹھ، یکدم ژٔٹِہُکھ لوٗکھ، دوٗرٲوِہُکھ پانس نِش۔ مےٚ ووٚتھ اوٚش، ییٚلہِ مےٚ ووٚن، دوٚپُن، بہٕ چھُسے ژےٚ آسان تہجد چہِ نٮ۪مازِ اندر دُعا کران۔ مےٚ دوٚپ، ماشاء اللہ، یُتھ بُزرگ، امہِ پتہٕ بہٕ أمِس پیوٚن تہجد چہِ نٮ۪مازِ اندر یاد، یہِ کیٛاہ وجہ؟ یہِ کیٛاہ وَنو تِمن نادانن، یِم تۄہہِ آز بدل کتھ وننہِ چھِو یِوان؟ مےٚ دوٚپُس، نہ حظ، اتھ کیٛاہ وجہ؟ بہٕ چھُسا تتھ لایق؟ ژٕ چھُکھ مےٚ دُعا کران؟ دوٚپُن، آ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، مےٚ گوٚو واریاہ کال فتوا دِوان۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، مگر پٔتمیو 5-8 ؤرِیو پٮ۪ٹھٕ ییٚلہِ مےٚ کانٛہہ یِوان فتوا منٛگنہِ، وراثتس، نکاحس، دۄدس، کُنہِ مسلس متعلق، دپان چھُم، جواب حظ دِزِ، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپُس، امہِ منٛز کیٛاہ درٛاو مقصد؟ دوٚپُن، یہِ چھُ چانہِ دعوتُک اثر ساوُتھ کشمیٖرس۔ یُس ژےٚ لوٗکن ییٚتہِ فِکرِ تورُتھ، حُجت ہسا چھُ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ تَمہِ کُے اثر۔ پٔتمیو ؤرِیو پٮ۪ٹھ ینہٕ ژٕ اور آکھ، مےٚ ییٚلہِ کانٛہہ یِوان مسلہٕ پرٛژھنہِ، دپان چھُم، یا حظ ؤنۍ زِ قرآنِ مجیٖد، نتہٕ حظ ؤنۍ زِ حدیثِ صحیح۔ بہٕ گوٚوُس خۄش تہِ۔ مےٚ دوٚپ، الحمدللہ، امہِ دعوتُک چھُ کینٛہہ اثر نیران۔ تہٕ کتھ اوسُس بہٕ کران، یہِ علم واتہِ نہٕ اندٕے زانٛہہ۔ اتھ چھُنہٕ سرحدٕے کُنہِ جایہِ۔ مےٚ آسہِ ووٚنمُت، خطبن اندر آسِوٕ بوٗزمُت، اڑیو تہٕ لۄکٹٮ۪ن آسہِ بوزنَے۔ حضرت شیخ سعدی شیرازی رحمۃ اللہ علیہ، شیراز چھُ آز تہِ ایرانس اندر اکھ شہر، اتہِ کُے اوس سُہ شیخ سعدی شیرازی رحمۃ اللہ علیہ۔ یہِ اوس اکہِ دۄہ پکان، تیز گرم چھُ، یہِ چھُ پکان، کھرس پٮ۪ٹھ چھُ سوار، یہِ تھوٚوُن سایڈس کُن، دوٚپُن، گرم گوم، تانۍ کر ییٚتٮ۪ن شہجار۔ اپٲرۍ درٛاو جوان اکھ، أمِس کوٚرُن آلو، ہے گوٚبریا، یوٗرۍ وَل۔ أمۍ کٔرٕس سلام علیکم، کیٛاہ حظ دٔلیٖل؟ دوٚپنَس، مےٚ وَنٮ۪کھ نا مشورٕ۔ شاید اوس گُلزار صٲب ٲدۍ وَنان مشورٕ کَرُن، درسگاہ چلاونَس اندر، مٔشیٖد چلاونَس اندر، اجتماع کرنَس اندر، گھریلوٗ مسلن اندر تہِ، رشتس اندر، بیٚین معاملاتن اندر مشورٕ کرُن۔ کیازِ؟ وشاورہم فی الامر فاذا عزمت فتوکل علی اللہ۔ مشورٕ کٔرِو، پتہٕ کٔرِو توکل رب العالمینس پٮ۪ٹھ۔ مشورس چھِ شریعتس اندر اہمیت، بلکہ سورہ شورا نٲزلٕے گوٚمُت أتھۍ پٮ۪ٹھ۔ شیخ سعدیَن ووٚن أمِس جوانَس، دوٚپنَس، گوٚبریا، یوٗرۍ وَل، یہِ آو۔ دوٚپنَس، کیٛاہ حظ دٔلیٖل؟ دوٚپنَس، گوٚبریا، مےٚ وَن تہٕ مشورٕ، مےٚ چھُ کُل زٕ پونٛسہٕ چَندَس، زٕ ڈبل پونٛسہٕ۔ یِم میٛانہِ عمرِ آسن، تِمَن آسہِ پَتہ، ییٚتہِ ٲسۍ ڈبل پونٛسہٕ آسان، اَکھ اوس زٔدۍ دار آسان، اَکھ پونٛسہٕ ٲسۍ تَتھ وَنان، بیٛاکھ اوس زَدِ بغٲر آسان۔ بلکہِ ٲسۍ مےٚ 5-8 ؤری برونٛٹھ تام موٗجوٗد تہِ، خبر کوٚت گٔے۔ بہرحال، دوٚپنَس، مےٚ چھُ کُل زٕ پونٛسہٕ خرٕچ، مگر دَپان چھُس، اَکھ پونٛسہٕ گوٚژھُم خرٕچ أتھۍ روزُن، موٗجوٗد روزُن، بیٚیِس پونٛسَس کیٛاہ اَنہٕ بہٕ مٔلۍ؟ پانَس تہِ چھَم بۄچھِ، یہِ کھَر تہِ چھُ فاقَے، بیٚیہِ چھُم یہِ کۄکُر سۭتۍ، أمِس تہِ چھُنہٕ پھَل ترٛوومُت راتہٕ پٮ۪ٹھ۔ جوان چھُ آسان، جوانی دیوانی ہے۔ جوان چھُ آسان جوٲنی ہٕنٛدِس دَزٕ بُزَس سۭتۍ۔ دوٚپنَس، ژےٚ نہ حظ چھے عقلٕے، ریش چھُے بٔڑ چھٔتیومُت۔ دوٚپنَس، تَوَے گوٚبریا دوٚپُے ژےٚ سۭتۍ کَرٕ مشورٕ، ژٕ ہیٚچھناوُم کیٛاہ چھُم کَرُن۔ دوٚپنَس، ڈبل پونٛسَس اَن ژٕ خربُز، ماز کھےٚ پانَس، دٮ۪ل ترٛاو کھرَس، بیول ترٛاو کۄکرَس۔ خربُز اَن مٔلۍ ڈبل پونٛسَس، تیٚلہِ آسہِ ہے کِلوٗ 2 کِلوٗ یِوان ڈبل پونٛسَس۔ ماز کھٮ۪کھ پانَس، ژٔجی بۄچھِ، دٮ۪ل ترٛاو کھرَس، أمِس تہِ ژٔج بۄچھِ، بیول ترٛاو کۄکرَس، أمِس تہِ ژٔج بۄچھِ، اَکھ پونٛسہٕ روزی أتھۍ۔ اَوَے چھِ وَنان، ہے، مرنَس تام چھُ ہیٚچھُن آسان اِنسانَس۔ کانٛہہ بیکل گژھِ نہٕ دعویٰ کرُن، مےٚ کیٛاہ چھُ سورُے علم۔ یہِ دعویٰ کوٚر نہٕ رسوٗلِ کریٖمن تہِ سورُے، حالانکہ تِم ہیٚکہِ ہن یہِ کٔرِتھ، مگر تِمن تہِ آو قرآنس اندر وننہٕ، یِم حظ چھِو تۄہہِ پرٛژھان، یِم حظ چھِو تۄہہِ پرٛژھان، یسألونک عن الانفال أکِس جایہِ، یسألونک عن الروح بیٚیِس جایہِ۔ یِمن وَن حظ، روحٕچ حقیٖقت، یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم۔ اَسہِ آو نہٕ اَمیُک علم دِنہٕ الا قلیلا، سٮ۪ٹھاہ کم۔ وۄنۍ یُس آز پیٖڑِس کھسہِ، وۄنۍ آسہِ نس چھِرٕ دند نیرنٕے، یِہوٚے چھُ بڑٮ۪ن مُفسرن کران مُخالفت۔ یہِ چھُنہٕ شاید۔ درسگاہن ہٕنٛز کٲم چھِ یِہوٚے، یِم واتناین لوٗکن تام اصل علم، شروٗعات۔ آغازس اندر پریاو مےٚ، فاعلم انہ لا الہ الا اللہ۔ یہِ چھِ سورہ محمدٕچ آیت۔ سورہ محمد چھُ قرآنِ مجیدس اندر، أتھۍ منٛز اللہ تعالیٰ دپان، فاعلم، زٲنِو، ہیٚچھِو، علم کٔرِو حٲصِل۔ لا الہ الا اللہ۔ چھُنہٕ کانٛہہ معبوٗدِ برحق سوائے حضرت اللہ جل جلالہ جل شانہ۔ یہِ زاننہٕ خٲطرٕ گژھِ علم آسُن، گوٚو زان آسٕنۍ۔ علمُک کٲشُر معنی چھُ زان، پچھان۔ شاید چھُ آز تہِ سرکٲرۍ سکوٗلن منٛز یِوان اکھ قٲیدٕ پرناونہٕ، اتھ چھُ ناو زان پچھان۔ زان پچھان۔ علمُک معنی گوٚو زان پچھان۔ اور اوے اوٚن امیر المومنین فی الحدیث حضرت امام بخاری رحمۃ اللہ علیہن پننہِ تتھ کتابہِ اندر، یتھ درجہٕ چھُ قرآن پتہٕ گۄڈنِچ کتاب فضیلتس اندر، سُہ گوٚو صحیح بخاری۔ یِمن گرن اندر پرن وٲلۍ چھِ، تھٲیِو یِم چیٖز گرن اندر۔ اتھ متعلق چھُ علماء کرام لیکھان۔ یہِ چھُنہٕ حدیث، یہِ چھُ علماء کرامن ہٕنٛز راے۔ علماء کرامن اندر چھُ مولانا محمد جوناگڑی رحمۃ اللہ علیہ، احسن البیانُک مفسر یُس چھُ، سُہ چھُ لیکھان، یتھ مسلمان گرس اندر بخاری شریف آسہِ موجود، پتہٕ آسہِ تتہِ کانٛہہ یہِ پرن وول، سمجھن وول، زانن وول، مٲنۍتو تتھ گرس منٛز چھُ کلام کران پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امام بخاریَن اوٚن اتھ کتابہِ اندر گۄڈنیتھ کتاب العلم۔ عقل چھُ ونان، یہِ گوٚژھ انُن توحیدس متعلق، یہِ گوٚژھ انُن وضوٗوس متعلق، یِمے چھِ بُنیٲدی چیٖز۔ مگر أمۍ کیٛاہ اوٚن؟ کتاب العلم، زان پہچان، علم حٲصِل کرنس متعلق۔ ییٚلی علم آسٮ۪س، تیٚلی ترِ أمِس فکرِ، بہٕ کِتھ پٲٹھۍ بناوٕ وضوٗ۔ ییٚلی علم آسٮ۪س، تیٚلی کرِ یہِ تدبر تہٕ تفکر، خۄدا کیٛاہ گوٚو۔ یعنی خۄدا ییٚمۍ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ خۄدا ییٚمۍ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ چھُ یُس اکھ بندے مولا، سُے گوٚو یارِ آن سرور۔ مگر یہِ کِتھ پٲٹھۍ پرو یہِ قرآن؟ ییٚتہِ چھِ کٔشیٖرِ اندر تہِ تہٕ پوٗرٕ دُنیاہس اندر اکھ جماعت موٗجوٗد، یِم واریاہ رٕژٕ کامہِ تہِ چھِ کران، واریاہ رٕژٕ کامہِ عملہٕ چھِ کران۔ لُکن ؤلِو مٔشیٖد گژھو، لُکن ؤلِو وضوٗ ہیٚچھناوہو، یِم گٔے رٕژٕ کامہِ۔ مگر لُکن دپان، یہِ نہٕ قرآنِ مجیدُک معنی پٔرِو، یہِ گٔے غلط کٲم۔ یہِ چھِ تِم غلط کران۔ کیازِ قرآن ونان، انا انزلنا الیک الکتاب لتبین للناس۔ واریاہن جاین چھُ اَمیُک مفہوٗم آیات قرآنِ مجیدس اندر۔ اَسہِ حض کوٚر یہِ قرآنِ مجید تۄہہِ کُن نٲزِل، لتبین للناس، تاکہِ تُہۍ کٔرِو اَمِچ وضاحت، تُہۍ سمجھٲیِو یہِ لوٗکن۔ قرآنِ مجید سمجھٲیِو پننہِ عملہِ سۭتۍ۔ یہِ چھِ تھیوریکل کتاب، امیُک پریکٹیکل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لتبین للناس گوٚو سنت مبارک، احادیث صحیحہ۔ گوٚو قرآنِ مجیدُک گۄڈنیُک مفسر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ تَمہِ کُن چھُ پتہٕ ابن کثیر، تَمی پٮ۪ٹھ چھُ ماخذ۔ یِم تہِ تُہۍ أزِکۍ تفسیٖر پٔرِو، دُنیاہَس اندر کٲنٛسہِ تہِ عٲلمن آسن لیکھمٕتۍ، تَتھ منٛز آسِوٕ کُنہِ نتہٕ کُنہِ جایہِ ابن کثیرُک حوالہٕ۔ ابن کثیرُک آسہِ ضروٗر کُنہِ نتہٕ کُنہِ جایہِ حوالہٕ، کیازِ پیغمبر صٲبس پتہٕ ییٚمۍ تفسیٖر کوٚر قرآنِ مجیدس وضاحتن، سُہ چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ طائفس اندر چھُ تسُنٛد قبر تہِ، طائفس اندر چھُ تہنٛدِس ناوس پٮ۪ٹھ مسجد تہِ، طائفس اندر چھُ تہنٛدِس ناوس پٮ۪ٹھ مدرسہٕ تہِ۔ یعنی مکہٕ پٮ۪ٹھ ییٚلہِ سُہ درٛاو، طائف کُن گوٚو پتہٕ بسنہِ، گۄڈٕنِچ کٲم یۄس اَتہِ کٔرٕن، مسجد ٲس بٔنِتھ، گۄڈٕنیُک کھوٗلُن اَتہِ مدرسہٕ۔ تَتھ چھِ وٕنکٮ۪ن تہِ وَنان مدرسے عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ یعنی اَمِچ اہمیت، دیٖن برونٛٹھ پکناونٕچ ضروٗرت۔ فاعلم، زٲنِو، سمجھِو، ہیٚچھِو۔ لا الہ الا اللہ۔ یُس کوٗشِش کران چھُ، عربی محاورٕ چھُ من جد وجد۔ یہِ چھُنہٕ حدیث، حدیث رسول اللہ چھُنہٕ صلی اللہ علیہ وسلم، عربی محاورٕ چھُ یہِ۔ من جد وجد گوٚو، یُس کوٗشِش کرِ کُنہِ جٲیز کامہِ خٲطرٕ، سُہ لبہِ تمیُک نتیٖجہٕ۔ کوٗشِش ییٚلہِ یِمو جوانو کٔر ییٚتٮ۪ن، بُزرگو دِتُکھ ساتھ، بُزرگن ہُنٛد روٗد تعاوُن، بُزرگن ہُنٛد روٗدۍ مشورٕ، بُزرگو دِتۍ اخراجات، مسجد گٔے کھڑا، مدرسہٕ گوٚو کھڑا۔ یہِ چھُ علم، یعنی علم حٲصِل کرُن۔ انکار چھُنہٕ اسلام کران دورِ حاضرُک علم کرنس حٲصِل۔ انجینئر بنیو کانٛہہ، أمۍ تہِ پوٚر علمٕے۔ ڈاکٹر بنیو کانٛہہ، أمۍ تہِ پوٚر علمٕے۔ بہٕ چھُس دپان، تُہۍ چھِو باغبٲنی کران، یہِ تہِ چھُ علم۔ باغ چھِو لاگان، باغ چھِو کماوان، باغن چھِو شاخ ترٲشی کران، برکت کٔرِنو اللہ تعالیٰ تِمن حلال باغن۔ یہِ تہِ چھُ علم۔ تُہی زٲنِو باغن ہٕنٛز کیٛاہ چھُ، یعنی ہارٹیکلچرس سۭتۍ یِم تُہۍ وابستہٕ چھِو، زمیٖندار ان پڑھ، یِمو نہٕ بظٲہِر ABC تہِ پوٚرمُت، یِم تہِ چھِ عٲلِم پننِس شعبس اندر۔ اتھ چھُنہٕ انکار۔ زمیٖندٲری چھُ کانٛہہ کران، یہِ تہِ چھُ پننِس شعبس اندر عٲلِم۔ مےٚ تگہِ نہٕ پرزناونٕے ہام کیٛاہ گٔے تہٕ دانکُل کیٛاہ گوٚو، بہٕ ژھٕنہٕ ہۄے اصلٕے کٔڑِتھ۔ مےٚ چھُنہٕ امیُک علمٕے۔ مگر ییٚمِس امیُک علم چھُ، یہِ تہِ چھُ امیُک عٲلِم۔ مگر دُنیٲیی علم، ڈاکٹری علم، انجینئری ہُنٛد علم واتنایہِ دُنیاہس فٲیدٕ۔ تُہُنٛد رُت دُنیا بہتر بننہٕ خٲطرٕ واتہِ فٲیدٕ، فیسلٹیز آسن، رُت مکان آسہِ، گٲڑۍ آسہِ، آمدنی ہٕنٛدۍ ذرایع آسن، گرس اندر نٔے نٔے چیٖز آسن، پۄشاک آسہِ، باقٕے چیٖز آسن، یہِ ووت دُنیٲیی فٲیدٕ۔ مگر اُخروی فٲیدٕ واتہِ نہٕ امہِ سۭتۍ کینٛہہ۔ اُخروی فٲیدٕ واتہِ دیٖنی علم ہیٚچھنہٕ سۭتۍ۔ اور دیٖنی علمٕچ بُنیاد چھِ درسگاہ۔ دیٖنی علمٕچ بُنیاد چھِ درسگاہ۔ اتھ چھِنہٕ زیادٕ اخراجات لگان۔ ییٚتٮ۪ن أسۍ سٲری چھِ بِہِتھ، بہٕ ہٮ۪تھ، پننٮ۪ن بچن چھِ ترٛاوان انگلش میڈیم سکوٗلن اندر۔ فیٖس کوٗت چھُ؟ اتہِ چھس کمٕے فیٖس۔ کوتاہ؟ رٮ۪تس چھِ 1500 رۄپیہِ۔ رٮ۪تس چھِ 1000 رۄپیہِ اڑٮ۪ن جاین، رٮ۪تس چھِ 2000 رۄپیہِ اڑٮ۪ن جاین۔ امہِ کھۄتہٕ کم زیادٕ تہِ آسہِ۔ درسگاہ چلاوو، ماسٹرس گژھِ تنخواہ آسُن، أمِس چھُس گرٕ پکناوُن۔ 700 رۄپیہِ کڑہاو رٮ۪تس فیٖس، پانٛژہاے کڑہاو۔ اتھ چھِ پیاران، ہے، ماہِ رمضانٕے چھُ یِنہٕ وول، صدقے فطر سۄمبراوو، یہِ دِمو سورُے درسگاہس۔ ہُہ دُنیٲیی علم حٲصِل کرنہٕ سۭتۍ چھِ پننِس بچس أسۍ 1000 رۄپیہِ، 2000 رۄپیہِ، امہِ کھۄتہٕ زیادٕ خرچاونہٕ خٲطرٕ تیار۔ مگر ییٚمہِ علمہٕ سۭتۍ سون آخرت بچہِ، سٲنِس آخرتس فٲیدٕ واتہِ، اتھ چھِ دپان صدقے فطر سۄمبراوو۔ یہِ لگہِ نہٕ اتھ کینٛہہ۔ یہِ لگہِ نہٕ اتھ کینٛہہ۔ ہاں، تتٮ۪ن لگہِ، ییٚتٮ۪ن غریٖب بچن آسہِ غذا تہِ یِوان دِنہٕ، تتٮ۪ن ہیٚکہِ یہِ استعمال گٔژھِتھ۔ مگر ییٚتٮ۪ن اَسہِ قرآن پرناونٕچ اہمیت اگر اَسہِ فِکرِ ترِ، أسۍ گٔژھۍ گۄڈٕنِچ پریفرنس تہٕ پریارٹی دِنۍ، اہمیت دِنۍ یِمنٕے لۄکٹٮ۪ن مۄکٹٮ۪ن درسگاہن، یِموٕے سۭتۍ یِیہِ فِکری انقلاب۔ باقٕے انقلابن وٕچھوٕ تۄہہِ کیٛاہ درٛاو نتیٖجہٕ۔ تِم ٲسۍ غلطس پٮ۪ٹھٕے، غلطٕے درٛاو نتیٖجہٕ۔ فِکری انقلاب یی۔ قرآن مجیدٕچ آیت چھِ، "إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔" کھوژنہٕ بغٲر ووٚن مےٚ پٔتمٮ۪ن 35 ؤرین تہِ، آز تہِ وَنہٕ۔ ییٚلہِ نہٕ 35 ؤرین کھوٗژُس، آز کیٛازِ کھوژٕ؟ یہِ آیت تہِ کٔر اَڑیو ہاے جیک۔ یہِ اَمیُک معنی تہٕ مفہوٗم اوس، سُہ کوٚڑہَس، بدل لوگہَس۔ دوٚپُکھ، ہے، یوٚتام نہٕ لُکھ نیرن، توٚتام کیٛاہ بَنہِ ییٚتہِ؟ ظُلم کِتھ پٲٹھۍ گژھِ دوٗر؟ ظٲلِم کِتھ پٲٹھۍ؟ تہِ چھُنہٕ اَمہِ آیُک معنی۔ کانٛہہ تہِ قرآنِ مجیدُک تفسیٖر وٕچھِو، أزۍ وٕچھِو، وٕنۍ وٕچھِو۔ اگر ییٚتٮ۪ن چھُ قرآن، وٕنۍ وٕچھِو۔ "إن الله لا يغير ما بقوم"، چھُنہٕ اللہ تعالیٰ کُنہِ قومٕچ حالت بدلاوان، "حتى يغيروا ما بأنفسهم"، یوٚتَتھ تانۍ تِم پنٕنۍ حالت بدلاین۔ یہِ چھُ انفرٲدیتس سۭتۍ۔ ییٚلہِ نہٕ بہٕ نٮ۪مازٕے پرٕ، بیٚیِس کِتھ پٲٹھۍ وَنہٕ ژٕ پَر نٮ۪ماز؟ ییٚلہِ نہٕ بہٕ سوٗد ترٛاوٕے، بیٚیِس کِتھ پٲٹھۍ وَنہٕ ژٕ ترٛاو؟ نعوذ باللہ، ییٚلہِ بہٕ زار گِنٛدٕ، بیٚیِس کِتھ پٲٹھۍ وَنہٕ ژٕ مہٕ گِنٛد؟ یہِ چھُ فرد بدلاوُن گۄڈٕ۔ ییٚلہِ فرد بدلہِ، بٲژ بدلن، محلہٕ بدلہِ، گام بدلہِ، ضلعہٕ بدلہِ، ریاست بدلہِ، مُلک بدلہِ۔ ہر فردِ ملت قوم کے مقدر کا ستارہ، ہر فردِ ملت قوم کے مقدر کا ستارہ۔ انفرٲدیت چھِ بدلاوٕنۍ، اجتماعیت بدلہِ پانے پتہٕ۔ اتھ لٔگۍ تن 100 ؤری، 200 ؤری، 400 ؤری، یوٗت کال لگٮ۪س تیوٗت، مگر فرضس پٮ۪ٹھ گژھِ یہِ شروٗع گژھٕنۍ۔ بہٕ اوسُس عرض کران، یِم دیٖنی درسگاہ یِموٕے سۭتۍ چھُ فکری انقلاب، یعنی ضمیٖر بدلاوُن، کردار بدلاوُن، کریکٹر بدلاوُن، سُہ چھُ یِموٕے درسگاہو سۭتۍ قٲیِم گژھان۔ پرٛٮ۪تھ مسجد اندر کم خرچس پٮ۪ٹھ زیادٕ فٲیدٕ نیران امیُک۔ اور امی علمہٕ سۭتۍ، علمِ دیٖنہٕ سۭتۍ، یِہوٚے بنہِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ صدقے جاریہ۔ اولاد بنوو ڈاکٹر، دُنیٲوی فٲیدٕ واتی، مگر قبرِ منٛز یی نہٕ تمیُک فٲیدٕ کینٛہہ، محشرس اندر یی نہٕ تمیُک فٲیدٕ کینٛہہ۔ ہاں، دیُت یی تٔمۍ کُنہِ ساتہٕ کینٛژھا، پتہٕ دیُتُتھ ژےٚ خۄداے سٕنٛدِ رضا خٲطرٕ، مُمکِن چھُ تمیُک واتی کینٛہہ فٲیدٕ، مگر اصل بدلکھ ژٕ تیٚلہِ، ییٚلہِ ژٕ دیٖنی علم پننٮ۪ن بچن دِکھ۔ سُہ گوٚو قرآنِ مجیٖد، سُہ گوٚو بُنیٲدی یِم عقٲیِد چھِ اَسہِ، ییٚمہِ سۭتۍ سون بچہٕ بنہِ سانہِ خٲطرٕ صدقے جاریہ۔ شاید اوس میون عزیٖز ٲدۍ ونان، حدیٖثُک لفظ چھُ تتٮ۪ن، یِم ترٛےٚ چیٖز وننہٕ آو صدقے جاریہ۔ اکھ گوٚو یہِ پانہٕ کوٚرُن، مٔشیٖد بنٲوِتھ، مدرس بنٲوِتھ، سڑک بنٲوِتھ، ہاں، غریٖب بچن سوٗدُتھ، بٮ۪مارس معاونت کٔرٕتھ، مزاج پرُژھِتھ، یہِ کٔرٕتھ ژےٚ پنٕنۍ عمل، یہِ چھے آلریڈی، یہِ چھِ کٔرمٕژ درج کرامن کاتبیٖنو، یہِ چھُ آن ریکارڈ۔ بیٚیہِ اگر اہلِ علم ژٕ اوسُکھ، اگر علمہٕ سۭتۍ ژےٚ فٲیدٕ واتنووُتھ، مےٚ کوٚر گۄڈَے عرض، اہلِ علم گوٚو، ژٕ چھُکھ مُڑٕ، مگر اتحیات چھُے اصل پٲٹھۍ یاد، یہِ پرنووُتھ کانٛہہ۔ درود چھُے اصل پٲٹھۍ یاد، یہِ پرنووُتھ کانٛہہ۔ قرآن چھُتھ پوٚرمُت، یہِ پرنووُتھ کانٛہہ۔ یہِ تہِ بنہِ چانہِ خٲطرٕ صدقے جاریہ، یُس چانہِ ذٔریعہٕ دیٖنس فٲیدٕ ووت۔ مگر ساروی کھۄتہٕ عظیٖم صدقے جاریہ ووٚنُکھ، حدیثٕکۍ لفظ چھِ، ولد صالح یدعو لہ۔ تِم نیک اولاد، یِم چانہِ مرنہٕ پتہٕ چانہِ خٲطرٕ دعا منٛگن رب العالمینس۔ چاہے قبرِ پٮ۪ٹھ گٔژھِتھ کٔرتن دعا یا گرِ بِہِتھ کٔرتن، قرآن پٔرِتھ کٔرتن یا نماز پٔرِتھ کٔرتن یا کانٛہہ تہِ نیک کٲم کٔرِتھ کٔرتن یا امہِ بغٲر کٔرتن اولاد دعا۔ آز چھِ تِم تہِ، واللہ، ڈی سی رینکہِ ہٕنٛدۍ، بٔڑۍ بٔڑۍ ڈاکٹر، بٔڑۍ بٔڑۍ انجینئر، مول مران، یہِ چھُنہٕ پانہٕ ہٮ۪کان جنازٕ پٔرِتھ کینٛہہ۔ اکھ مسلہ اوس ییٚتہِ میٲنِس لۄکچارس اندر، ییٚلہِ ییٚتہِ اجتماع چھُ اَسہِ کوٚرمُت، یہِ چھُ مےٚ واریاہ لٹہِ تٲریٖخس اندر تۄہہِ ووٚنمُت، مےٚ باسان 40، 45 ؤری آسن گٔمٕتۍ یا امہِ کھۄتہٕ زیادٕ، ییٚلہِ اپٲرمِس ہۄتھ آرس اندر اوس مولانا محمد نور الدین علیہ رحمہ، کنہِ تہِ لایق تمہِ دۄہ، یہِ چھُ مےٚ واریاہ لٹہِ ییٚتہِ ووٚنمُت۔ امہِ ساتہٕ اوس ییٚتہِ عام فہم، ہے، تُہۍ چھِو نہٕ دِوان کلمات پرنَے، ہے، امہِ سۭتۍ گژھِ بیٚیِس یاد۔ تُلۍ تُہن ییٚمۍ 50 ؤرین آسہِ آیت الکرسی پٔرمٕژ بڑِ بڑِ، سُہ چھُ پران گۄڈٕ انک السلام، منک السلام، بوٗزتھا؟ انت السلام بجایہِ چھُ پران انک السلام۔ 50 ؤرین گوٚو نہٕ تٔمِس یاد۔ کرُن درسگُہُک بچہٕ کھڑا، أمِس 6 رٮ۪تھ گٔے ییٚتہِ، أمۍ سُنٛد بوزو آیت الکرسی کِتھ پٲٹھۍ پرِ۔ یہِ پرِ بہتریٖن پٲٹھۍ انشاءاللہ۔ یہِ پرِ بہتریٖن انشاءاللہ۔ یِہوٚے ییٚلہِ گرِ کرِ مٲلِس یاد، یہِ ما بنہِ تٔمِس باعث نجات قبرِ اندر تہٕ محشرس اندر؟ اوے چھُ اتھ صدقہ جاریہس اندر وننہٕ آمُت، ولد صالح یدعو لہ، ولد صالح یدعو لہ۔ ڈاکٹر اسرار نے جماعت اہل حدیث کو کیٛاہ تام بدترین جماعت کہا ہے۔ بہرحال، اتھ تہِ ونہٕ بہٕ جواب۔ ولد صالح یدعو لہ، یعنی تِم نیک اولاد یِم ژےٚ پتہٕ چانہِ خٲطرٕ دعایہِ مغفرت کران آسن، مگر تیٚلہِ ییٚلہِ تِم گۄڈٕ قرآنِ مجیٖد ییٚتہِ پرن، ییٚلہِ تِم نماز ییٚتہِ ہیٚچھن۔ سٲنِس لۄکچارس اندر ٲسۍ نہٕ دوٗر دوٗر تام کُنہِ دارالعلوم۔ توے روٗد تجویٖدس اندر اسہِ کمزوری۔ میانہِ کیلبرٕکۍ، میانہِ سٹیجٕکۍ یِم علماء، اکثر لٔبِو تُہۍ تجویٖدس اندر کمزوری، ٲسی نہٕ کُنہِ جایہِ، درسگاہٕے اوس نہٕ کُنہِ جایہِ۔ مگر آز چھِ گرٕ پتہٕ گرٕ الحمدللہ سیوٚد قرآن ہیٚکن پٔرِتھ، صاف قرآن ہیٚکن پٔرِتھ، ییٚمہِ سۭتۍ اصل گژھِ۔ میانہِ عرض کرنُک مقصد، امِچ بُنیاد چھِ یِم دیٖنی درسگاہ، یِمن کُن ٲسِو توجہ دِوان، یِہوٚے بنہِ سانہِ خٲطرٕ محشر کِس میدانس اندر نجاتُک سامان۔ روٗد ڈاکٹر اسرارن ہسا ووٚن، اہل حدیث چھِ بدتریٖن جماعت، ووٚنمُت آسہِ، ووٚنمُت چھُن، ووٚنُن۔ ڈاکٹر اسرارٕنۍ ہٲوٕکھ اوترٕ اکہِ دۄہ نٮ۪ماز۔ پاکستان کیٛاہ کہِ یوٗٹیوٗب پٮ۪ٹھ، سُہ اوس تَتھ اندر باضٲبطہٕ رفع یدین کران۔ تقی الدین عثمانی گُزریو، بوٚڑ بارٕ حنفی عٲلِم، پاکستانس اندر شاید زندٕ وِنہِ، تٔمِس گُزریو پرُس بوے۔ تٔمۍ پوٚر جنازٕ تٔمِس پانے، حنفی عٲلِم، مگر اکھ پوٚرُن جہرن، بیٚیہِ پوٚرُن سورہ فاتحہ۔ اکھ پوٚرُن جہرن، بیٚیہِ پوٚرُن سورہ فاتحہ۔ روٗد سوال، کانٛہہ کرِ مخالفت کُنہِ ساتہٕ، أمِس دی جواب اَمی قٕسمُک عٲلِم۔ ہے، ژےٚ آسا ؤنِتھ یہِ کتھ، بہٕ چھُسے ژےٚ یہِ ونان اتھ جواب۔ مےٚ کوٚر ٲدۍ تہِ عرض، بٔنمہِ سطحُک انسان دی نہٕ یِتھِس جواب کینٛہہ۔ بیٚیہِ چھُ امام مالک رحمۃ اللہ علیہ اوس مدینہ طیبس اندر مسجد نبوی امامت کران۔ کتھ زیٹھے نا وۄنۍ سوالسٕے۔ ژورو امامو منٛز چھُ یِہوٚے یوت امام سُہ، ییٚمۍ مسجد نبویس امامت تہِ کٔر، خطبہٕ تہِ پوٚر۔ امامت تہِ کٔرٕن، خطبہٕ تہِ پوٚرُن۔ أمۍ سٕے آو شخصا اکھ اَکہِ دۄہ، یُس بہٕ یتھ سوالس جواب ونہٕ۔ دوٚپنس، ہتہٕ حض، حج تمتعس متعلق ون تہٕ مےٚ یِتھ پٲٹھۍ جواب۔ امام مالکن ووٚنُس جواب، گژھ سا، یہِ چھُے جٲیز۔ کانٛہہ مسلہٕ؟ دوٚپنس، آ، ٹھیٖک چھُ۔ یہِ شخص آو بیٚیہِ ؤری بیٚیہِ۔ یہِ شخص آو بیٚیہِ ؤری بیٚیہِ۔ بیٚیہِ ووٚننس یِہوٚے مسلہٕ۔ تۄہہِ چھا میٲنۍ کتھ تران فکرِ؟ مگر امام مالکن ووٚنُس امہِ دۄہ بدل جواب۔ یتھ چیٖزس پرُس اوسنس ووٚنمُت جٲیز، اتھ ووٚننس یِہُس ناجٲیز۔ اتھ ووٚننس یِہُس۔ شخص اوس بڑٕ چالاک، أمۍ دوٚپُس، ہتہٕ حض، پرُس ووٚن تٔمۍ جٲیز، از چھِ یہِ ونان ناجٲیز۔ اگر بہٕ بیٚیہِ ؤری یِمہٕ تہٕ ژٕ ونکھ بدل کینٛہہ جواب۔ أمۍ دوٚپُس، ہے بایا، پرُس ییٚلہِ ژےٚ مےٚ جٲیز ووٚنُے، مےٚ ٲس نہٕ یتھ حدیثس پٮ۪ٹھ نظر کینٛہہ۔ مےٚ ٲس نہٕ یتھ صحیح حدیثس پٮ۪ٹھ نظر۔ چانہِ گژھنہٕ پتہٕ لوٚب مےٚ صحیح حدیث، مےٚ بدلوو پنُن موقف۔ امہِ پتہٕ ووٚنُس امام مالکن، یہِ چھُ یتھ سوالس جواب۔ دوٚپنس، دُنیاہس منٛز چھُ پرٛٮ۪تھ کانٛہہ یسُن رٹو تہِ تہٕ ترٛاوو تہِ۔ یسُن رٹو تہِ تہٕ اکوے چھُ کائناتس اندر، سُہ چھُ یِہوے کہِ قبرِ مبارکس اندر۔ اتٮ۪ن چھُ واشار الی قبر النبی۔ دوٚپنس، ہُہ چھُے روضہ اطہرس اندر تشریف تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ سٕے یوت ہٮ۪کو نہٕ بدلٲیِتھ۔ باقٕے ووٚن کٲنٛسہِ غلط، سُہ ہن ژھٕنوس ترٛٲیِتھ۔ یژھان رٕژ ونُن، سُہ ہن رٹوس۔ اگر کٲنٛسہِ مولوی صٲبن کُنہِ جایہِ ووٚن کانٛہہ غلط، چھوڑ دو، لبہِ لٲیِو۔ یژھان رٕژ ونُن، سُہ ہن رٹوس۔ یہِ مسلہٕ چھُ سارنٕے عٲلمن متعلق۔ وحید الدین خان چھُ اکھ عٲلمہ، گُزریو، اللہ تعالیٰ کٔرنس مغفرت، کٔشیٖرِ آمُت اکہِ دۄہ، شاید 1971 یا 72 اوس، ییٚتٮ۪ن وٕنکٮ۪ن ہائی کورٹٕچ بلڈنگ چھِ۔ نہ، 71 یا 72 اوس، ییٚتٮ۪ن وٕنکٮ۪ن ہائی کورٹٕچ بلڈنگ چھِ سرینگرس اندر، اتھ ٲسۍ ونان گول باغ۔ أتی اوس اجتماع، بہٕ اوسُس اجتماعس اندر شٲمِل، واریاہ لۄکُٹ۔ اتی اوس وحید الدین خان آمُت۔ تٔمِس متعلق تہِ لیوٚکھ واریاہو عٲلمو، ہے، یہِ چھُ بُزدِل، یہِ چھُ فلٲنۍ چیٖز ونان، یہِ چھُ فستٲنۍ چیٖز ونان۔ مےٚ ووٚن تِمن جواب، مےٚ ووٚنُکھ، أمۍ لیٚچھ کِتاب الاسلام، أمۍ لیٚچھ کِتاب علم جدید کا چیلنج، ییٚمہِ سۭتۍ انقلاب آو یوٗرپس اندر، ییٚمہِ سۭتۍ انقلاب آو امریکہس اندر، ییٚمہِ سۭتۍ انقلاب آو آسٹریلیاہس اندر۔ یژھان رٕژ لیٚچھِن، سُہ ہن رٹہوس، یژھان خراب لیٚچھِن، سُہ ہن ترٛاوہوس۔ تِتھے پٲٹھۍ ییٚمۍ مولوی صٲبن اگر کُنہِ ساتہٕ ووٚن اہل حدیثس متعلق یا کٲنٛسہِ تہِ متعلق کانٛہہ فتوا دیُتُن، غلط ووٚنُن، أسۍ چھوڑو۔ مگر یۄس کتھ رٕژ ونن، سُہ ہن رٹو۔ ییٚتہِ چھُ سون سردار یِوان ماننہٕ جماعت اہل حدیثُک، مولانا ثناء اللہ امرتسری رحمۃ اللہ علیہ۔ أمِس متعلق تہِ اَڑٮ۪ن اختلاف۔ اَسہِ چھُنہٕ حُجت سُہ کینٛہہ۔ اگر تٔمۍ تہِ کانٛہہ کتھ غلط آسہِ ؤنمٕژ، چھوڑ دو۔ اگر تٔمۍ تہِ کانٛہہ کلام آسہِ تیُتھ کوٚرمُت یُس پیغمبر صٲبس خلاف آسہِ یا صحیح حدیثس خلاف آسہِ، چھوڑ دو۔ یۄس کتھ رٕژ ؤنِن، تِتھے پٲٹھۍ ییٚمِس متعلق یہِ عرض اوسُس بہٕ کران، أمۍ تہِ اگر کانٛہہ کتھ غلط ؤنۍ، چھوڑ دو۔ مگر یۄس کتھ رٕژ ؤنِن، تتھ ما کرہوس انکار؟ تتھ کرہوس نہٕ انکار کینٛہہ۔ یہِ چھُ دُنیہکِس کٲنٛسہِ تہِ عٲلمس متعلق، بلکہِ ونہٕ بہٕ، یہِ ہٮ۪کو ابو بکر صدیق رضی اللہ تعالیٰ عنہس متعلق تہِ ؤنِتھ۔ یِتھے پٲٹھۍ چھُ أمۍ مےٚ بیٛاکھ سوال لیوٚکھمُت، ہے ڈاکٹر اسرارس کیٛاہ چھُ عقیدٕ؟ یہِ چھُ وحدت الوجودُک چھُ اکھ مسلہٕ اکھ۔ تتھ منٛز کیٛاہ چھُ أمِس عقیدٕ؟ اَندِ کھۄتہٕ بڑٮ۪ن بڑٮ۪ن تہِ چھُ اتھ اندر غلو۔ واریاہن۔ یہِ چھُنہٕ أمِسٕے یوت۔ سُہ ہن مانہوس نہٕ کینٛہہ۔ عقیدس اگر بگاڑ چھُس، دپہوس، ہے ڈایا، یہِ ہن ہسا چھُکھ ژٕ غلط ونان، چھُ قرآن کٮ۪ن آیَن خلاف، یہِ چھُ حدیثن خلاف، یہِ ہن نہ سا مانو أسۍ چٲنۍ۔ بیٚیہِ وَنٮ۪س سُہ یُس اَمی اندازُک آسہِ، اَتھ برابر ہیوٗ آسہِ کم از کم، سُہ نیرِ مٲدانَس اندر۔ ییٚتہِ ییٖتۍ بٔڑۍ چھِ ڈگری ہولڈر، تِمو منٛز نیرِن کانٛہہ سا ؤنِن جواب۔ یہِ کیٛازِ وَنہِ اکھ لۄکٹہِ سطحُک اِنسان، ییٚمہِ سۭتۍ جماعتس پیٚیہِ پتہٕ شرمندگی تُلٕنۍ؟ بہرحال، بہٕ اوسُس عرض کران، فاعلم انہ لا الہ الا اللہ۔ بیٚیہِ تارٕ بہٕ یہِ مسلہٕ تۄہہِ بیٚیہِ ہن فِکرِ۔ مولانا امرتسرین ییٚلہِ تفسیٖر لیوٚکھ، أمِس لیٚچھ پننہِ أکۍ عٲلمن کِتاب، تتھ تھووُن ناو اربعین، 40۔ پتہٕ دوٚپنس، یِمو حدیثو مُطابق سا چھے 40 جاین ژےٚ غلطی گٔمٕژ۔ یہِ آو بُلاونہٕ حجاز، سعودی عربس اندر۔ تتہِ آیہِ علماہن ہٕنٛز کمیٹی بُلاونہٕ۔ تِمو کوٚر غور یِمن مسلن پٮ۪ٹھ۔ 14 کرِ تسلیم مولانا امرتسرین تمہِ ساتہٕ۔ امہِ منٛز ونو نہٕ، أمۍ سُنٛد سورُے گوٚو غلط۔ یُس تٔمۍ قٲدیانیتس خلاف کوٚر جہاد، أمۍ سٕے پیوٚو خطاب پتہٕ مولانا امرتسریسٕے، فاتح قادیان۔ وۄنۍ دپ سا، أمِس چھِ 10 غلطی گٔمٕژ، ہے، سورُے رد أمۍ سُنٛد غلط۔ یژھان رد، سُہ ہن ردس سۭتۍ، یژھان ٹھیٖک، سُہ ہن ٹھیٖک۔ یہِ ہیٚکہِ دُنیہکِس کٲنٛسہِ تہِ عٲلمس مُتعلق ٲسِتھ، سانہِ چھنہٕ کتھے۔ بہٕ چھُس دپان، بڑٮ۪ن بڑٮ۪ن عٲلمن مُتعلق ہیٚکن یِم چیٖز ٲسِتھ۔ وحید الدین خانس مُتعلق، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ تۄہہِ منٛز آسہِ اڑٮ۪ن پتہ، أڑۍ چھِ لۄکٕٹۍ۔ اکھ جماعتھا درٛاے، تِمو لوگ أمِس پابندی، درٛاو اخبارن اندر، درٛاو اعلان، ہے، یِن سا وحید الدین خانُن لٹریچر پٔرِو۔ بہٕ اوسُس شیر باغ خطیب تمہِ دۄہ۔ مےٚ کوٚر اتھ تردید، مےٚ دوٚپ، ہے، یہِ ہسا چھُ غلط۔ تُہُنٛد یہِ ونُن، أمۍ سُنٛد مہ پٔرِو، یہِ ہسا چھُ غلط۔ یِم آیہِ مےٚ پگاہ گرٕ، بٹوارِ دۄہ۔ کھُلہٕ پٲٹھۍ چھُس نہٕ بہٕ ہٮ۪کان یہِ ؤنِتھ، کم آیہِ، کُس اوس، نتہٕ ونہٕ ہا بہٕ ناو تہِ۔ دوٚپُکھ، ژےٚ حظ کوٚرُتھ یِتھ پٲٹھۍ راتھ خطبس اندر مثال۔ دوٚپُکھ، حض، وحید الدین خان صٲب چھُ فلٲنۍ جایہِ غلط ونان، فستٲنۍ جایہِ غلط، فلٲنۍ جایہِ۔ امہِ پتہٕ کٔڑ یِمو کِتاب، دوٚپُکھ، یہِ کِتاب پَر حظ، نَیہِ جمعہ کر تردید۔ نَیہِ جمعہ کر پننِس وننس تردید۔ مےٚ تہِ ٲس اللہ تعالیٰ ہن جُرت دیُتمُت واریاہ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ مےٚ پٔر اتھ کِتابہِ زٕ ژور صفہٕ، کِتاب چھم وٕنکٮ۪ن تہِ گرِ موٗجوٗد، تتھ چھُ ناو فکر کی غلطی۔ کِتابہِ چھُ ناو فکر کی غلطی، گرِ چھم موٗجوٗد۔ یہِ ٲس دیوبندٕکۍ أکۍ عٲلمن لیٚچھمٕژ۔ مےٚ ییٚلہِ اتھ کِتابہِ زٕ ژور صفہٕ پٔرۍ، مےٚ کٔر بنٛد، تھٲوٕم ؤٹِتھ۔ نَیہِ جمعہ کوٚر نہٕ مےٚ تردید کینٛہہ۔ نَیہِ جمعہ کوٚر نہٕ مےٚ تردید۔ یِم آیہِ مےٚ بیٚیہِ بٹوارِ دۄہ گرٕ، بیٚیہِ آیہِ امہِ دۄہ وۄنۍ بڑٕ چمکھم سان۔ دوٚپُکھ، ہتہٕ حظ، اَسہِ دَپیٛاوُے ژےٚ اَتھ کر تردید، ژےٚ کوٚرتھٕے نہٕ۔ مےٚ سا کوٚرُم نہٕ کینٛہہ۔ دوٚپُکھ، کیٛازِ؟ مےٚ دوٚپُکھ، یہِ مےٚ پٔتمہِ جمعہ چھُ ووٚنمُت، تہِ چھُ تُہنٛزِ کِتابہِ سۭتۍ ثٲبِت گژھان۔ حالانکہِ سُہ اوس MA in اسلامیات کٔرِتھ، یُس مےٚ سۭتۍ اوس اَمہِ ساتہٕ کلام کران۔ دوٚپُن، کیٛاہ حظ، مےٚ کھوٗج أمۍ سٕنٛزٕے کِتاب فکر کی غلطی۔ اَتھ کِتابہِ اوس دوٚیمِس یا ترٛیٚیمِس صفس پٮ۪ٹھ لیکھِتھ یِہوٚے واقعہ۔ دُنیاہَس اندر ہسا ہٮ۪کو کٲنٛسہِ عٲلمہٕ سُنٛد رٔٹِتھ، سُہ ہن یۄس ہن ٹھیٖک آسہِ، یۄس غلط آسہِ، سۄ ہن ترٛاوو۔ مےٚ دوٚپُس، یہِ چھُنا یَتھ کِتابہِ منٛز لیکھِتھ؟ دوٚپُن، اَوا۔ مےٚ دوٚپُس، یی ووٚن مےٚ وحید الدین خانَس مُتعلِق، یۄس ہن ٹھیٖک آسہِ، سۄ ہن رَٹو، یۄس ہن غلط آسہِ، سۄ ہن ترٛاوو۔ پَتہٕ آو نہٕ مرنَس تام سُہ مےٚ نِش زانٛہہ مُلاقات کرنہٕ۔ کِتاب مےٚ وٕنہِ تہِ گرِ موٗجوٗد۔ یی چھُس بہٕ یَتھ تہِ وَنان جواب، غلط، عقیٖدٕ غلط، غلط، کُنہِ عقیٖدَس منٛز بِگاڑ، غلط، مگر یۄس ہن صحیح، سۄ ہن مانو۔ لہذا یہِ کر گژھِ؟ ییٚلہِ اَسہِ علم گژھِ حٲصِل۔ اور اَتھ منٛز گژھو نہٕ أسۍ منٛدٕ چھِنۍ۔ یِتھ پٲٹھۍ کُس تام اوس ٲدۍ وَنان، بٔڑِتھ، گُلزار صٲب اوس وَنان شاید، بٔڑِتھ تہِ ہیٚکو أسۍ ہیٚچھِتھ علم، یِم چیٖز نہٕ پَتہ آسن۔ تہٕ اَمہِ خٲطرٕ چھِ یِمَن درسگاہَن ہٕنٛز بَڑٕ اہمیت۔ بہٕ چھُس تۄہہِ گُزٲرِش کران، یَتھ درسگاہَس ٲسۍزیو سادَن، دارالعلومَن ٲسۍزیو سادَن۔ ییٚتٮ۪ن کوٚر تذکرے یوت عابد صٲبَن، بہٕ کَرٕ تَمِچ وضاحت 2 مِنٹَن اندر۔ کھۄفتَن آسہِ ووتمُت شاید، تی حظ ووتا؟ اچھا، بہرحال نہ، یہِ کرو اختتام وۄنۍ۔ بہٕ کرٕ تۄہہِ مۄختصر وضاحت، یُس وٕنکٮ۪ن چھُ الکلیۃ السلفیہ، جماعت اہل حدیثُک بوٚڑ بارٕ دانشگاہ سرینگرس اندر۔ اتھ اوس گۄڈٕ ناو دارالقرآن والحدیث۔ ژور بچہٕ ٲسۍ آغازس اندر تتہِ پران۔ تِمن منٛز چھِ ترٛےٚ وٕنہِ زِندَے۔ اکھ چھُ جمال الدین عصری صٲب بخیر و عافیت، بیٚیہِ چھُ بشیر احمد بٹ، وٕنیُک روزن وول، سُہ چھُ آز کل سعودی عربس اندر بسان۔ بیٚیہِ اوس یُس صدر اوس پرس تام، غلام محمد بٹ صٲب، یہِ اوس تِمن آغاز کٮ۪ن بچن اندر۔ بیٚیہِ اوس بیٛاکھ، تٔمِس اوس ناو غلام رسول، سُہ اوس تُجن پلوامیُک روزن وول، بہٕ زانن سُہ گُزریو۔ بہرحال، پتہٕ سمے پانٛژھ، ٲٹھ، 10 بچہِ، وۄستاد تہِ کم ٲسۍ، مےٚ چھِ پتہ۔ گٲو کٔدل مٔشیٖدِ منٛز اوس میٖٹِنٛگ۔ جمعیتٕچ۔ صدرس اوس ناو حاجی محمد رمضان ڈار۔ میٖٹِنٛگ منٛز ووٚنُکھ، بہٕ اوسُس، بہٕ ہسہِ لۄکٹُ اکھ، شُرٕے مٲنِو تُہۍ بِہِتھ، مگر شوٗرہُک مٮ۪مبر اوسُس نوٗر صٲبن بنومُت۔ اتہِ ؤژھ کتھ، دوٚپُکھ، ہے، دارالقرآن والحدیث کرو بنٛد۔ کیٛاہ سا؟ اتھ ٲسۍ تمہِ دۄہ گژھان سالانہٕ خرٕچ 40,000 رۄپیہِ۔ کوتاہ اوس خرٕچ گژھان؟ کھٮ۪ن چٮ۪ن، تنخواہ، کِتاب وِتاب، باقٕے چیٖز، یہِ اوس سمان کُل سالانہٕ 40,000۔ گوٚو فٲصلہٕ، یہِ ہسا کرو بنٛد، ییٖتۍ چھِنہٕ پونٛسہٕ، یِم کتہِ انو، یہِ کیٛاہ پرناوو؟ اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے مغفرت۔ یہِ محمد رمضان ڈار ووٚتھ تھوٚد، أمۍ ووٚن مولوی صٲبس کُن، تس تہِ کٔرِنۍ اللہ تعالیٰ جنتس اندر درجہٕ بُلند۔ دوٚپنس، مولانا، اتھ درسگاہس منٛز پوٚرا کٲنٛسہِ سورہ فاتحہ سٲنِس؟ دوٚپنس، حض ڈار صٲب، کیٛاہ حض چھُ کران؟ اَسہِ حض پوٚر یہِ، ژورو پانٛژو بچو پوٚر قرآن، 10و پوٚر قرآن، ییٖتیو پوٚر، وۄنۍ اوس اتھ 5، 8 ؤری گٔمٕتۍ۔ ہُہ چھُس بہٕ ونان، ژور بچہِ ییٚلہِ مےٚ تذکرٕ کوٚر، سُہ آغاز، پتہٕ ٲسۍ پانٛژھ ٲٹھ بچہِ۔ دوٚپنس، قرآن تہِ حض پوٚرُکھ، اڑٮ۪ن حض عیٖژ سپارٕ یاد، اکھ حض پران بلوغ المرامس شرح۔ اچھا، پوٚرکھا؟ اہن حض۔ حاجی رمضان ڈار ووٚتھ تھوٚد، دوٚپنس، یِم 40,000 ترٛٲیِو تُہۍ میٲنِس ناوس، بنٛد مہٕ کٔرِو کینٛہہ، یِم آسہٕ بہٕ کُنُے زوٚن کران برداش۔ یِم 40,000 بہٕ دِوان سالانہٕ، بنٛد مہٕ کٔرِو کینٛہہ۔ اگر اَتہِ أکی بچن آسہِ الحمد شریٖف پوٚرمُت، اتھ چھنہٕ کتھٕے، قرآن آسن پوٚرمُت، ٲٹھو بوٗزمُت تہٕ کینٛژھو بوٗزمُت، یِم سپارٕ کٔرمٕژ حٲفظ واریاہو، لہذا یِمن چیٖزن ٲسۍزیو سادن، پننیو حلال کمایو سۭتۍ، اتھ ٲسۍزیو نہٕ پرٛاران صدقے فطرسٕے، زکوٰۃسٕے۔ حلال باقٕے چھِ مدات اَسہِ، نفلی عبادات چھِ اَسہِ، باقٕے چیٖز چھِ اَسہِ واتان، یہِ ٲسۍزیو کران۔ اَمہِ سۭتۍ چھُ دیٖنس فٲیدٕ، دیٖنُک فٲیدٕ گوٚو سون آخرتُک سُدھار۔ اللہ تعالیٰ دِیِن رُت پرنُک توفیٖق، رُت بوزنُک توفیٖق، پٔرِتھ تہٕ بوٗزِتھ دِیِن اَسہِ اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ اللہ تعالیٰ کرنٲیِن تی یَتھ رٲضی آسہِ رب العالمیٖن، یۄس عمل ثٲبت آسہِ از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن از بیمارن شفا، حٲضِر بیمارن شفا، حٲضِرن ہٕنٛدٮ۪ن بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، گرن ہٕنٛدٮ۪ن بیمارن شفا۔ رب العالمیٖن کٔرِن کورِ مالٮ۪ن چارٕ سٲزی۔ یِم کورِ پرٛاران چھِ مٲنٛزِ، اللہ تعالیٰ کٔرِن تِمن چارٕ سٲزی۔ سانٮ۪ن گوٚبرٮ۪ن تہِ کٔرِن ہدایت، کورٮ۪ن تہِ کٔرِن ہدایت، بے اولادن سوٗزِن اولاد، بے اولادن سوٗزِن اولاد۔ سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت، سانٮ۪ن شفیٖق مالٮ۪ن ماجن، بیٚنٮ۪ن باین، ملت کٮ۪ن عزیٖزن کٔرِن اللہ تعالیٰ مغفرت۔ ییٚمِس مُسلمانس کانٛہہ آسہِ نہٕ روٗدمُت مغفرت منٛگنس، تٔمِس تہِ کٔرِن مغفرت، تٔمِس تہِ کٔرِن مغفرت۔ اللہ تعالیٰ بدلٲیِن عالمِ اسلامٕکۍ حالات۔ ییٚتٮ۪ن ییٚتٮ۪ن پریشٲنی چھِ وٕنکٮ۪ن عالمِ اسلامس اندر، اللہ تعالیٰ دِیِن اسلامس کامیٲبی، اسلامس کٔرِن فتح و نصرت، مُسلمانن دِیِن اتفاق، مُسلمانن دِیِن اتحاد و اتفاقُک توفیٖق۔ اللہ تعالیٰ یہِ مسجد آباد کرن والٮ۪ن کٔرِن آباد، بیٚیہِ مسجد یِم یتھ علاقس اندر، گامس اندر، تِمن تہِ کٔرِن رب آباد، تِمن مسجدن آباد کرن والٮ۪ن تہِ کٔرِن آباد۔ اور اللہ تعالیٰ پھٔلرٲیِن یتھ درسگاہس، 2، 4 وٕہٕرۍ وٕچھو أسۍ، ییٚمیُک آسہِ تَمہِ ساتہٕ بدل انداز انشاءاللہ۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين يا رب العالمين.